پیغمبر صلی اللہ علیہ وسلم فرماوان، بہٕ پرٛزناوکھ یِم، مگر رُکاوٹ گژھِ۔ بہٕ کرٕ فریاد رۄبِ کائناتس، عرشہِ والہِ رۄبا، یِمے میٲنۍ اُمتی، یِمن کیازِ آو مےٚ نِش دوٗرٮ۪ر کرنہٕ؟ یِمن کیازِ آیہِ حوضِ کوثرٕچ ترٛیش چٮ۪نس رُکاوٹ کرنہٕ؟ دپان، مےٚ دی اللہ تعالیٰ واپس جواب، انک لا تعلم ما احدثوا بعدک۔ سُنتٕچ عظمت کیٛاہ ہیٚکِو امہِ کھۄتہٕ سمجھِتھ؟ ییٚمۍ سُنتس لول بوٚر، سُہ چیٚیہِ پگاہ حوضِ کوثر۔ ییٚمۍ بدعتن لول بوٚر، ییٚمۍ سُنتن نفرت کٔر، تٔمِس کرِ پگاہ حوضِ کوثر نِش دوٗر ذاتِ پاکہِ حضرت اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ژےٚ نہ حض چھُے نہٕ معلوم یِمو صاحبو چانہِ دُنیا منٛز نیرنہٕ پتہٕ کیٛاہ حال کوٚر چٲنِس دیٖنس سۭتۍ۔ یِمو کتھ کتھ چیٖزس ووٚن توحیٖد؟ یِمو کٔر قرآن منٛزے شرکس دلیل، یِمو کٔر قرآن منٛزے بدعتن دلیل، یِمو کٔر قرآن منٛزے غٲر اللہس منٛگنس دلیل۔ یِہنٛدیو مولویو دیُت پیٖڑن پٮ۪ٹھ شرکس متعلق جوٲزیت، بدعتن متعلق جوٲزیت، پیغمبرس منٛگنس متعلق جوٲزیت۔ یِمو کیٛاہ حال کوٚر چٲنِس دیٖنس سۭتۍ؟ ژےٚ نہ حض چھُے نہٕ معلوم یِمو کم کم بدعات خرافات کٔرۍ دُنیاہس اندر رونما دیٖن کِس ناوس پٮ۪ٹھ۔ ہاں، پتہٕ یِمن نفسٲنی اغراض ٲسیا یا بدل کانٛہہ مفاد پرستی ٲسا، مگر تاوان، خسران، نقصان۔ یِمن صاحبن کرِ پگاہ امہِ عظیم نعمتہٕ نِش محروم ذاتِ پاکہِ حضرت اللہ، ییٚمہِ نعمت چنہٕ بغٲر کانٛہہ بندے خدا ہیٚکہِ نہٕ جنتس اندر دٲخلہٕ لٔبِتھ۔ رۄب فرماوان، کمن صاحبن میلہِ توفیق یِم اتھ اسوہ کاملہس لول برن؟ گۄڈنیُک گٔے، لمن کان یرجو اللہ، یِمن یہِ وۄمید پژھ زندٕ آسہِ، اسہِ چھُ مرُن، واپس گژھُن در دربارِ حضرت اللہ، والیوم الآخر، بیٚیہِ یِم آخرتس پٮ۪ٹھ آسن ایمان تھاوان۔ ترٛیٚیِم فرماوان رۄبِ کائنات، وذکر اللہ کثیرا، بیٚیہِ یِم کثرت سان آسن دُنیاہس اندر کران ذکر اللہ، بیٚیہِ یِم کثرت سان آسن دُنیاہس اندر کران یادِ الہی۔ یُس یہِ ذِکرُک لفظ چھُ، یہِ چھُنہٕ تسبیح ہُنٛد پھوٚل کینٛہہ، بہٕ چھُس بارہا ونان۔ یہِ چھُنہٕ صرف سبحان اللہ، الحمدللہ، لا الہ الا اللہ، لا حول ولا قوة الا باللہ۔ أکِس حدیث مبارکس اندر فرمووُکھ، افضل الذکر لا الہ الا اللہ، افضل ترین ذکر سُہ گوٚو لا الہ۔ ییٚلہِ بغیر لباس آسن کائناتٕکۍ اولین آخرین جمع، پیغمبرانِ عظام، یِم آسن کران زارٕ پار رۄبِ کائناتس، اللہم سلم، اللہم سلم، رۄبِ کائناتا، اسہِ بچٲیِس، اسہِ تھٲیزِ سلامت، اسہِ رٔچھزِ، اسہِ ٲخرتٕچ کیفیت۔ نبی رحمتو فرمو، صلی اللہ علیہ وسلمو فرمو، ییٚمِس صاحبس مشاہدٕ آسہِ نہ کرُن قیامت، امہِ کٮ۪ن نشٲنین، علاماتن تہٕ تِمن ساینزن ہُنٛد یِم قیامت دۄہ برپا گژھن، سُہ کٔرۍزیو ترٛٮ۪ن سورہ مبارکہن مطالعہ، اذا الشمس کورت، واذا السماء انشقت، واذا السماء انفطرت۔ یِمن ترٛٮ۪نؤنی پارے امہِ سورہ مبارکہن اندر چھُ اللہ تعالیٰ ہن قیامتُک نقشہٕ تھوٚمُت کھیٖنچِتھ۔ ییٚلہِ قیامت یی، کیٛاہ گژھِ؟ قبر گژھن یَلہٕ، قبرو منٛز وۄتھن خلق، یِم لاگن ژلُن، بُزرگ آسہِ نہٕ کٕہٕنۍ، بچہٕ آسہِ نہٕ کٕہٕنۍ، سٲری آسن جوان، کانٛہہ سنہِ نہٕ کٲنٛسہِ۔ مول پرٛزنایی نہٕ، وٕچھی نہٕ نیٚچوِس، أمِس کیٛاہ گُدریو۔ نیٚچوٗ پرٛزنایی نہٕ، وٕچھی نہٕ مٲلِس، أمِس کیٛاہ بنہِ۔ مول ژلہِ نیٚچوِس نِش، کوٗر ژلہِ ماجہِ نِش۔ یوم یفر المرء من اخیہ وامہ وابیہ وصاحبتہ وبنیہ۔ قریبی رشتہٕ دار ژلن اکھ أکِس نِش، مول سنہِ نہٕ نیٚچوِس، نیٚچوٗ سنہِ نہٕ مٲلِس، کوٗر سنہِ نہٕ ماجہِ، موج سنہِ نہٕ کورِ، اولاد وٕچھن نہٕ مالٮ۪ن ماجن، قریبی رشتہٕ دار سنن نہٕ اکھ أکِس۔ یتھ علامہ داؤد راز رحمت اللہ علیہن کوٚر بیان، دوٚپُن، یقیناً آئے گا وہ دن کہ جب محشر بپا ہوگا، نہ اس دن باپ بیٹے کا، نہ بیٹا باپ کا ہوگا، نہ ہمشیرہ برادر کی، نہ زوجہ ہوگی شوہر کی۔ وہاں دہشت کے مارے بھائی سے بھائی جدا ہوگا۔ کیٛاہ فرماوان؟ دپان، وہ ایسی رعب کی جا ہے کہ دربار الٰہی میں۔ یوٗتاہ آسہِ خوف و دہشت، ہزاروں سر بلندوں کا وہاں پر سر جھکا ہوگا۔ حضرت آدم علیہ السلامس آسہِ سرِ مبارک برونٛہہ کُن۔ ییٚلہِ لُکھ گژھن سفٲرشہِ ہُنٛد درخواست ہٮ۪تھ، کیٛاہ وَنہِ حضرت آدم علیہ السلام؟ حضرت آدم علیہ السلام فرمایہِ، لست لہا۔ لوٗکو، بہٕ چھُس نہٕ اَمہِ خٲطرٕ۔ مےٚ چھِ غلطی گٔمٕژ پانس۔ بہٕ چھُس نہٕ جُرت تہٕ جسارتٕے ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ بہٕ کیٛاہ کرٕ؟ سفٲرِش لُکن ہٕنٛدِس حقس منٛز در دربارِ حضرت اللہ۔ سفٲرِش کمہِ خٲطرٕ حض؟ لُکھ آسن دپان، وۄنۍ حساب و کتابُک معاملہٕ شروع کرِ ہے حضرت اللہ، کیازِ گرمن کٔرۍ ختم۔ شدید عٲرق ووٚتھ لُکن، سُہ ووٚتھ 70 اتھٕ زٔمیٖنس، پتہٕ کھٔژ عٲرقس گرٛٮ۪کھ، پتہٕ کھوٚت کینٛژن لُکن گۄڈن تام، کینٛژن لُکن کۄٹھٮ۪ن تام، کینٛژن لُکن تۄنٮ۪ن تام، کینٛژن لوٗکن فرمو نبی رحمت صلی اللہ علیہ وسلمو، فرمو کینٛژن آسہِ عٲرقٕچی لاکم، یعنی یِمن آسہِ کلہٕ پٮ۪ٹھ گوٚمُت سرِ پٮ۪ٹھ سہلاب۔ ربِ کائنات یتھ جماعتس دِزِ نجات، سانٮ۪ن والدینن دِزِ نجات، ییٚتہِ بوزن والٮ۪ن تہٕ گرٕ بوزن والٮ۪ن دِزِ نجات۔ آمین یا رب العالمین۔ رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الحاضرين الغائبين. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. صدا بوزُم خداوندا گۄناہ گارا بہٕ بردر آس۔ صدا بوزُم خداوندا گۄناہ گارا بہٕ بردر آس۔ نظر چانٮ۪ن خزانن کُن قرض دارا بہ بر در آس۔ نظر چانٮ۪ن خزانن کُن قرض دارا بہ بر در آس۔ بہٕ ژوٚٹمُت چھُس غمو دادیو، مےٚ نِش لوٗکو تہِ ہیوٚت وۄنۍ دوٗر۔ بہٕ ژوٚٹمُت چھُس غمو دادیو، مےٚ نِش لوٗکو تہِ ہیوٚت وۄنۍ دوٗر۔ شفا سوزُم شفا خانے، بیمارا بہ بر در آس۔ شفا سوزُم شفا خانے، بیمارا بہ بر در آس۔ نظر چانٮ۪ن خزانن کُن قرض دارا بہ بر در آس۔ شیطانن مےٚ وتھ ڈٲلِتھ اسلامس نِش کوٚرنس دوٗر۔ شیطانن مےٚ وتھ ڈٲلِتھ اسلامس نِش بہٕ کوٚرنس دوٗر۔ صراط مستقیم ہاوُم بہٕ عیب دارا بر در آس۔ صراط مستقیم ہاوُم بہٕ عیب دارا بر در آس۔ نظر چانٮ۪ن خزانن کُن قرض دارا بہ بر در آس۔ واجب الاحترام صدر حلقہ جمعیت اہل حدیث حلقہ کرنگسو و ناظم تبلیغ جمعیت اہل حدیث حلقہ کرنگسو، صدر محترم اکائی جمعیت ہذا، امام محترم و مکرم، بزرگو، نوجوان ساتھیو، مجلس ہندس ابتداہس تہٕ آغازس پٮ۪ٹھ بیش بہا حمد و ثنا، حمد و تعریف، بزرگی، برتری، بڑٲیی، کبریٲیی اللہ رب العالمین سٕنٛدِس ذاتِ مقدسس لایق تہٕ سزاوار، یُس رب کائنات بار بار چھُ پننٮ۪ن بندن پننِس گرس اندر یِنُک توفیق عنایت فرماوان اور پننٮ۪ن بندن خٲطرٕ یِمن بہترین رحمت و مغفرت کٮ۪ن مواقعن ہُنٛد اہتمام کرناوان۔ دینس اسلامس خٲطرٕ جمع گژھُن، اللہ تعالیٰ سُنٛد کلام بوزنہٕ خٲطرٕ جمع گژھُن، یہِ چھُ دینِ اسلامس تہٕ پیغمبر رحمت صلی اللہ علیہ وسلمس نکھٕ ساروی کھۄتہٕ عظیم عبادت۔ ییٚلہِ کائناتٕکۍ مسلمان اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ سنت مبارکہ کہِ محبتہٕ کہِ غرضہٕ آسن دینی مجالسن ہُنٛد اہتمام کران، اللہ تعالیٰ چھُ یِمن مجالسن منٛز بیہن والٮ۪ن صاحبن اکھ اجر و ثوابس اندر وسعت تہٕ برکت کران عطا۔ دوٚیِم چھُ یِمن صاحبن ہٕنٛدٮ۪ن لۄکٹٮ۪ن خطہن، تقصیرن، کوتٲہین، کٔمین، لغزشن پننہِ دربار مغفرتہٕ سۭتۍ کران مالا مال۔ عرشہِ والہِ رۄبہٕ یتھ جماعتس خٲطرٕ کرِ یہِ اجر و ثواب عطا۔ ییٚمہِ مجلس ہٕنٛدِس رحمتس برکتس کر اَسہِ اُمیدوار۔ آمین یا رب العالمین۔ حمد و ثنا پتہٕ ٲسِن بیش بہا درود و سلام بر ذات اقدس خیر الانام محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہس، یِم سٲنۍ رہبر اعظم، یِم رب کائناتن سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ یتھ کائناتس کُن آخری نبی تہٕ آخری رسول بنٲیِتھ مبعوث فرمٲے، یِمو اسہِ تام اللہ رب العالمین سٕنٛز دعوت، رب کائنات سٕنٛز معرفت، اللہ بزرگ و برتر سٕنٛدۍ احکامات، تسٕنٛز بڑٲیی، تسٕنٛز کبریٲیی بنفس نفیس واتنٲو۔ حمد و ثنا تہٕ درود و سلام پتہٕ اکھ مشہوٗر و معروف حدیث مبارک، یُس زن بہٕ تۄہہِ بزرگن تہٕ نوجوانن ہٕنٛدِس خدمتس اندر تۄہہِ گوش گزار کرٕ، کیازِ یُس زن مےٚ ذمہ دارو ییٚمہِ مختصر وقتہٕ خٲطرٕ عنوان چھُ دیُتمُت، سُہ چھُ سنتٕچ عظمت ؤنِہُس، سنت مبارکہٕچ اہمیت تہٕ افادیت ؤنِہُس، یا ؤنِہُس یِم صاحب مخالفت کرن محمد عربی صلی اللہ علیہ وسلم ہس، تِہنٛدٮ۪ن سنتن، تِہنٛدٮ۪ن احکامن، تِمن صاحبن ہُنٛد وعید کیٛاہ آسہِ۔ امہِ حدیث مبارکُک راوی چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ امام مسلمن چھُ اوٚنمُت پننِس صحیحس اندر یہِ حدیث مبارک۔ بیان فرماوان حضرت عبد الرحمن رضی اللہ تعالیٰ عنہ فرماوان، قال رسول اللہ صلی اللہ علیہ وسلم، پران ٲسۍزیو درود، یہِ ما چھُ جمعہ؟ اسہِ چھِ اکثر لُکھ ونان، دپان، ہے، یِم چھِنہٕ درود پران۔ مگر أسۍ چھِ سُہ حدیث مبارک پننٮ۪ن سامعیٖنن، مخاطبیٖنن بوزناوان۔ پیغمبر کریم صلی اللہ علیہ وسلمو کوٚر تٔمِس صاحبس خٲطرٕ بد دعا، ییٚمِس صاحبس برونٛہہ کنہِ نامِ مبارک ہٮ۪نہٕ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ پھوٗر نہٕ أمِس صاحبس زبٲنۍ درود۔ فرمووُکھ، رغم انفہ، نَسہِ تہِ أژنَس رب، نَس گژھنَس خاک آلوٗد، ذلیل و خوار گژھن، بوٚڑ تاوَن پیٚینَس۔ آمین ٲسۍ نہٕ کران تۄہہِ تہٕ بہٕ کینٛہہ۔ یہِ دعا کرنوو رب العالمینن حضرت جبریل علیہ السلامس اتھِ، اور آمین کرنہٕ خٲطرٕ کوٚرُن منتخب محمد رسول اللہ۔ لہذا گژھِ درود پرُن۔ ییٚمِس پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز سنت، اہمیت، عظمت بوزنہِ چھِ أسۍ آمٕتۍ، تٔمِس پٮ۪ٹھ پرو أسۍ درود ان گِنت۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان، فرمان پیغمبر کریم صلی اللہ علیہ وسلم اور پوٚر پننٮ۪ن صحابن واز، واز پوٚرہکھ قسم ہٲیِتھ، فرمویکھ، والذی نفس محمد بیدہ، اے میانیو صحابو، اے مجلس منٛز بیہن والیو مسلمانو، قسم ہٲیِتھ چھُ واز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ ہایہِ ہن تہِ قسم، تیٚلہِ تہِ اوس نہٕ اَسہِ وار کانٛہہ چیٖز ترک کرنس یا ترٛاونس۔ مگر علماء چھِ فرماوان، ییٚلہِ ییٚلہِ اللہ تعالیٰ ہن قسم ہوو، اتھ اندر چھِ أکِس بندس خٲطرٕ، أکِس مومنس مسلمانس خٲطرٕ حجت قٲیِم یِوان کرنہٕ۔ ییٚلہِ ییٚلہِ قسم ہوو نبی کائنات صلی اللہ علیہ وسلم ہو، تیٚلہِ تیٚلہِ چھُ کتھِ اندر وزن بڑاونہٕ یِوان، أمِس بوزن وٲلِس صاحبس اہمیت، افادیت اجاگر کرنہٕ یِوان۔ فرمووُکھ، والذی نفس محمد بیدہ لا یسمع بی احد من هذه الامة۔ مسلمانو، قسم ہٲیِتھ چھُ واز پران پیغمبر کریم صلی اللہ علیہ وسلم۔ یُس اکھاہ تہِ بوزِ ییٚمہِ اُمت اندرٕ مےٚ متعلق، میٲنِس ذاتِ مقدسس متعلق، کہ ٲخری پیغمبر بنٲیِتھ آو ییٚمہِ اُمت خٲطرٕ منتخب کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس اکھاہ تہِ بوزِ میٲنِس ذاتس متعلق، میٲنِس نبوتس متعلق، حدیثٕکۍ الفاظ چھِ، یہودی ولا نصرانی، بوزن والٮ۪ن اندر یہود ٲسِن، بوزن والٮ۪ن اندر نصارا ٲسِن، یہود بوٗزِن، نصرٲنۍ بوٗزِن، فرمووُکھ، ثم یموت، ییٚمِس ییٚمِس صاحبس پننٮ۪ن کنن گوشن تام میون واز ووت، میٲنۍ دعوت وٲژ، قال اللہ قال رسول صلی اللہ علیہ وسلم ووت، سُہ یُس آسہِ، یِہُنٛد آسہِ، ییٚتیُک آسہِ، ییٚمہِ رنگُک، ییٚمہِ نسلُک آسہِ، عربُک آسیا، عجمُک آسیا، ییٚمِس تام یہِ کتھ وٲژ، ثم یموت، امہِ پتہٕ مرِ یہِ انسان۔ مرُن چھُ اسہِ سارنٕے۔ یہِ چھِ وتھ کٔرمٕژ قٲیِم ربِ کائناتن۔ پرٛٮ۪تھ اکھ انسان چھُ اتھ وتہِ پٮ۪ٹھ پننہِ وارِ پرٛاران۔ امہِ خٲطرٕ چھُنہٕ بٮ۪مار شرط، امہِ خٲطرٕ چھُنہٕ بُزرگ شرط، امہِ خٲطرٕ چھُنہٕ کانٛہہ مرض شرط۔ نہ، موتس چھُ پنُن وقت تھوٚومُت اللہ تعالیٰ ہن۔ بعضے وٕچھ اَسہِ تِم تہِ مران، یِم نہٕ مرٕنۍ لایق ٲسی۔ بعضے وٕچھ اَسہِ تِم زِندٕ روزان، یِم زن پانے ٲسۍ آسان رۄبس کران زارٕ پار، عرشہِ والہِ رۄبا، وۄنۍ کر تہٕ مےٚ ٲخرت کُے آلو، وۄنۍ کر تہٕ مےٚ پانس کُنُے آلو۔ نبی رحمت صلی اللہ علیہ وسلم فرماوان، ییٚمِس ییٚمِس صاحبس تام میٲنۍ کتھ وٲژ، امہِ پتہٕ موٗد، مرُن، دُنیا منٛز گوٚو انتقال کران، مگر فرمووُکھ، ولم یؤمن بالذی ارسلت بہ، مگر مرنہٕ برونٛہہ اوٚنُن نہٕ تتھ دعوتس ایمان، تتھ کلامس ایمان، تتھ تعلیٖمِ مبارکس ایمان، یۄس تعلیٖم ہٮ۪تھ سوٗز رۄبِ کائناتن، کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ سۄ تعلیٖم چھِ وحی جلی، قرآن مقدس۔ سۄ تعلیٖم چھِ وحی خفی، احادیث مبارک محمد رسول اللہ۔ أمِس صاحبس میلیو نہٕ توفیق، یعنی ہے میٲنِس دعوتس، میٲنِس أنمٕتِس پیغامس، اتھ حق کِس آلوس انہِ ہے ایمان۔ أمِس صاحبس متعلق چھِ پانہٕ بوزناوان فتویٰ، فرماوان، الا کان من اصحاب النار۔ یِتھِس صاحبس چھُ میانہِ طرفہٕ وعید، ییٚمۍ ایمان اننے انتقال کوٚر، ییٚمۍ نہٕ مون پنُن رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ وسلم، یِتھِس صاحبس والہِ نارِ جہنم ذاتِ پاکِ حضرت اللہ جل شانہ جل جلالہ۔ أمِس صاحبس تام میون پیغام ووت، امہِ پتہٕ مونُن نہٕ۔ ماننَے موٗد۔ أمِس صاحبس خٲطرٕ چھِ دردناک جہنمٕچ عذابٕچ وعید بوزنٲومٕژ پننہِ دہانِ مقدس محمد رسول اللہ۔ اوے ییٚلہِ تُہۍ پٔرِو صحابن متعلق، از چھِنہٕ أسۍ ہر کُنہِ مسجد منٛز، ہر کُنہِ مجلس منٛز، ہر کُنہِ جمعہس پٮ۪ٹھ پننٮ۪ن قائدینن ہٕنٛدۍ حُکمہٕ پران عظمت صحابہ۔ تُہنٛزِ مسجد منٛز تہِ آسہِ پوٚرمُت امامن خطیبن جمعہس پٮ۪ٹھ یِمن نُقاطن پٮ۪ٹھ موضوع۔ افضل البشر بعد النبیین، حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ بخاری کتاب فرض الخمس چھو گواہ۔ فرماوان، لست تارکا شیئا کان رسول اللہ صلی اللہ علیہ وسلم یعمل بہ۔ یہِ گوٚو پیغمبر کریم صلی اللہ علیہ وسلم سحر باب۔ بیٚیہِ گوٚو یارِ خاص۔ یہِ گوٚو ییٚمہِ اُمت اندرٕ نبیو رسولو پتہٕ افضل ترین تہٕ عظمت وول بشر۔ ییٚمِس پیغمبر صٲبو فرمو صلی اللہ علیہ وسلم ہو، فرموس، "اے ابا بکر، ژےٚ متعلق چھُ مےٚ گُمان، ژٕ آسٮ۪کھ سُہ صاحب ییٚمِس جنتہٕ کیو ٲٹھوَے دروازو آلو کرِ ذاتِ پاکِ حضرت اللہ۔" وٕچھ کیٛاہ فرماوان صحابہ۔ وٕچھ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس سُنتس، اسوہ کاملہس، طریقہ مبارکہس کیٛاہ چھِ عظمت تہٕ افادیت دِوان یہِ صحابی رسول صلی اللہ علیہ وسلم۔ فرماوان، "لست تارکا شیئا"، خدا نخواستہٕ، اگر بہٕ کانٛہہ سا چیٖز، سُہ کانٛہہ عمل ترک کرٕ، اگر بہٕ تتھ کُنہِ چیٖزس انکار کرٕ، کان رسول اللہ صلی اللہ علیہ وسلم یعمل بہ، یتھ طریقس پٮ۪ٹھ، یتھ چیٖزس پٮ۪ٹھ پننِس مبارک دورس اندر عمل پیرا اوس پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُنتس چھِنہ تعریف یِہے۔ فرماوان، سُنت کیٛاہ گوٚو؟ سُنت گوٚو اقوال محمد صلی اللہ علیہ، بیٚیہِ تِہِنٛدۍ افعال، بیٚیہِ تِہِنٛدۍ اوصاف، بیٚیہِ تِہِنٛدۍ تقریرات۔ اکھ گٔے اقوال، یہِ زن پننہِ زبٲنہِ مبارک بوزنووُکھ یتھ اُمتس۔ بیٚیہِ گٔے افعال، یہِ زن پننہِ عملہِ مبارک ہیٚچھنووُکھ یتھ اُمتس۔ بیٚیہِ گٔے اوصاف۔ اوصاف کیٛاہ ٲسۍ؟ لباسُک کیٛاہ اوس طریٖقہٕ؟ کلامُک کیٛاہ اوس طریٖقہٕ؟ کھٮ۪نُک کیٛاہ اوس طریٖقہٕ؟ مسجد منٛز اژنُک کیٛاہ اوس طریٖقہٕ؟ بیت الخلا اژنُک کیٛاہ اوس طریٖقہٕ؟ یِمے گٔے نا اوصاف محمد عربی صلی اللہ علیہ وسلم، یا صفات ؤنۍہُس۔ لباسُک کیٛاہ اوس؟ ریش مبارکُک کیٛاہ اوس طریٖقہٕ؟ ژوٗرِم چھُ فرماوان علماء، فرماوان بیٚیہِ گٔے تقریرات۔ تقریرات گٔے کٲنٛسہِ صحابیَس وٕچھِکھ عمل کران، یہِ عمل کرنہٕ پتہٕ نہ دِتُکھ أمِس اجازت تہٕ نہ رُکووُکھ یہِ، بلکہِ خاموشی کٔرٕکھ یہِ عمل وٕچھِتھ محمد عربی صلی اللہ علیہ وسلم ہو۔ یِم گٔے تقریرات۔ حضرت ابا بکر رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، خدا نخواستہٕ، اگر نہٕ مےٚ تتھ کُنہِ چیٖزس پٮ۪ٹھ عمل کٔر، یتھ چیٖزس پٮ۪ٹھ پانہٕ اوس عمل پیرا محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمون، فإني أخشى، تیٚلہِ چھُسو بہٕ ونان، مےٚ چھُ خوف، مےٚ چھُ ڈر، مےٚ چھُ بیٖم، مےٚ چھُ کٲشِر پٲٹھۍ ہٲبتھ، إن تركت شيئا من أمره أن أزيغ۔ اگر مےٚ تِہنٛدِس امرس خلاف، تِہنٛدِس حُکمس خلاف، تِہنٛدِس طریٖقس خلاف پنٕنۍ عمل تھٲو دُنیاہس اندر پیش کٔرِتھ، مےٚ گوٚژھ نہٕ گُمراہ کرُن ذاتِ پاکہِ حضرت اللہ۔ مےٚ گوٚژھ نہٕ گُمراہن منٛز لیکھُن ذاتِ ذوالجلال حضرت اللہ۔ اگر مےٚ تِہنٛدِس امرس خلاف عمل کٔر، اوے دِمو أسۍ پننٮ۪ن پانن نظر۔ ییٚتہِ آسن اہل الحدیث باین سۭتۍ سٲنۍ حنفی بٲے تہِ بِہِتھ انشاءاللہ اجتماعس اندر۔ ناون پٮ۪ٹھ کرو نہٕ أسۍ ڈسکس۔ ناو تھاوو أسۍ پننہِ پننہِ جایہِ پانس مبارک۔ سٲری دِمو من جملہٕ نظر۔ أسۍ کتٮ۪تھ کتٮ۪تھ چھِنہٕ مانان یہِ پنُن پیغمبر، پنُن رہبر تہٕ رہنما۔ أسۍ کتٮ۪تھ کتٮ۪تھ چھِنہٕ مانان وتہٕ ہاوُکھ محمد رسول اللہ۔ أسۍ کۭتیاہن موقعن پٮ۪ٹھ چھِ انکار کران رسول اکرم صلی اللہ علیہ۔ اتہِ ووٚن نعت خوانن، دوٚپُن، پسہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مسلمان۔ مسلمان چھُ تٔمِس ناو، ییٚمِس پنُن وتہٕ ہاوُک آسہِ اکھ قرآن مقدس، بیٚیہِ آسٮ۪س اُسوٕ برونٛہہ کنہِ محمد رسول اللہ۔ مگر از چھُ نوٚوُے مسلمان، نہ چھُ قرآن عملہِ اندر، نہ چھُ حدیث عملہِ اندر، توتہِ چھُ یہِ پننِس پانس ناو تہٕ لقب دِوان، بہٕ گوٚوُس مسلمان۔ أمسٕے صاحبس چھُ سوال، پسہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مسلمان۔ شرعس کٔرِتھ چھِ زولان، ادٕ توتہِ أسۍ مسلمان۔ بیٚیہِ کیٛاہ باش گٔمٕژ؟ دپان، نہ نماز، روزٕ، نہ زکوٰۃ، نہ حج، نہ صدقہٕ خیرات۔ نماز گٔے ماہ رمضانس اَسہِ، نماز گٔے اَسہِ جمعہ دۄہ، نماز گٔے اَسہِ بڑٮ۪ن دۄہن، باقٕے گوٚو اَسہِ زمیٖندٲری، باغبٲنی، مُلازمت، تجارت، باقٕے گٔے اَسہِ سارے کامہِ، یِمن گٔے اہمیت تہٕ عروج۔ نہ نماز، نہ روزٕ، نہ زکوٰۃ، نہ حج، نہ صدقہٕ خیرات، نہ عقیٖقہٕ، نَے چھُ قربان، ادٕ توتہِ أسۍ مسلمان۔ عقیٖقٕچ گٔے وۄنۍ الحمدللہ عظمت۔ از چھُ أکِس بٲیِس شاید عقیٖقہ اوسمُت بچس کِنہٕ یہِ حظ یہِ بٔچی کِنہٕ بچس، اللہ تعالیٰ کٔرنَس یہِ عمل پننہِ دربار قبوٗل۔ وۄنۍ ییٚلہِ علماہو زان دِژ، از برونٛٹھ واریاہ ؤری اوس کھولمُت اسہِ محمد رمضان بُزلوی حفظہ اللہ، اللہ تعالیٰ کٔرنَس حفاظت، بیٚیہِ دِنَس اللہ تعالیٰ استقامت۔ شیخ الحدیث گڑھوالس اندر ٲس کانفرنس، بہٕ اوسُس تِمن دۄہن کۄکرناگس ناظمِ تبلیغ۔ سُہ چھُ وٲحد موقعہٕ ییٚلہِ زن تحصیل کۄکرناگن چھُ وُچھمُت محمد رمضان بُزلوی۔ زیادٕ پہن ما چھُ اَسہِ پننٮ۪ن علماہن ہُنٛد تعارُف؟ زیادٕ پہن زانہوکھ نہٕ أسۍ پنٕنۍ علماء کینٛہہ۔ تتہِ پوٚر تمہِ دۄہ محمد رمضان بُزلوی صٲبن سُنتٕچ عظمت ٲس تٔمِس موضوع۔ بالفاظ دیگر حدیث پوٚر تٔمۍ تمہِ دۄہ۔ حدیث نِش کیٛاہ چھُ مُراد اور امہِ حدیث سۭتۍ کیٛاہ کیٛاہ چھُ اخذ گژھان اور امہِ حدیثٕچ کیٛاہ چھِ عظمت۔ تٔمۍ دِژ دلیٖل، دوٚپُن، أسۍ چھِ ونان پننِس پانس اہل الحدیث۔ گۄڈٕنیتھ چھُ حدیث ووٚنمُت ربِ کائناتن کلامِ مقدسس۔ گۄڈٕنیتھ چھُ ووٚنمُت اللہ تعالیٰ ہن حدیث قرآنِ مقدسس۔ تمہِ پتن چھُ حدیث یُس زن درٛامُت چھُ از زبانِ درفشانِ محمد رسول اللہ۔ پتہٕ ؤنۍ تٔمۍ عقیٖقہٕچ عظمت تہٕ افٲدیت، دوٚپُن، ییٚتہِ چھِنہٕ زیادٕ لُکھ کران عقیٖقہ۔ ییٚتہِ ییٚلہِ کٲنٛسہِ بٲیِس خاندارِنۍ آسہِ گوٚبہِ کھۄر، سُہ چھُ بچہِ زٮ۪نہٕ برونٛہٕے مازا بٲگراوان محلس۔ ییٚلہِ دپوس، یہِ کیٛاہ؟ دپان، مےٚ حظ چھِ مولوی صٲب خاندارنہِ اللہ تعالیٰ ہن کٔرمٕژ بخشٲیش، وۄنۍ کریاوُم تھپہِ تھپہِ۔ تھپہِ تھپہِ کرنُک طریٖقہٕ، یہِ چھُنہٕ سُنت نِش ثٲبت، کیٛازِ أسۍ چھِنہ پران سُنتٕچ اہمیت۔ فرمووُکھ، من عمل لیس علیہ امرنا، عمل کرن والیو، تُہۍ حنفی چھِوا ناو، تُہۍ شافعی چھِوا ناو، تُہۍ مالکی چھِوا ونان پننِس پانس، تُہۍ اہل الحدیث چھِوا ونان پننِس پانس، تُہۍ جماعت اسلامی چھِوا ناو، تُہۍ دیوبندی چھِوا ناو، تُہۍ بریلوی چھِوا ناو، تُہۍ کیٛاہ چھُو ناو تھوٚمُت پانس؟ مگر عمل ییٚلہِ کٔرِو نا، عملہِ برونٛہہ تھٲیزیو فارمولا یاد۔ فرمووُکھ، من عمل لیس علیہ امرنا فہو رد۔ اے عمل کرن والیو، یہِ عمل لۄکٹہِ کھۄتہٕ لۄکٕٹ عمل ٲسِن یا اسلامس اندر بڑِ کھۄتہٕ بٔڑ عبادت ٲسِن، عمل کرنہٕ برونٛہہ وٕچھ زِ امہِ عملہِ ہُنٛد کیٛاہ چھُ طریٖقہٕ دیُتمُت یتھ کائناتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر عمل کۭژاہ رٕژ آسہِ، کۭتیاہ لُکھ آسن کران، کوتاہ آسہِ امیُک عروج بڑاوا کائناتس دِنہٕ یِوان، مگر ٲس نہٕ یہِ عمل کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم، فرموہی فہو رد، یہِ چھِ ردی کی ٹوکری۔ اتھ عملہِ ژھٕنی رد کٔرِتھ ذاتِ پاکہِ حضرت اللہ۔ محمد رمضان بُزٲوی صٲبن ووٚن، دوٚپُن، اگر ییٚتہِ وَنو سارنٕے لُکن عقیٖقہ کٔرِو، یِمن نہٕ کوٚرمُت چھُو مالیو ماجیو، تِم کٔرِو پانس پانے عقیٖقہ، دوٚپُن، زن آسہِ بٔڑ عیٖد، سٲری مارن کٹہٕ ماز، سٲری مارن ژھاوٕلۍ ماز، کیٛازِ زیادٕ چھِنہٕ ییٚتہِ لُکھ کران عقیٖقہ۔ یہِ وَنان مولوی صٲب، دَپان، نہ عقیٖقہٕ نَے چھُ قۄربان، اَدٕ توتہِ أسۍ مُسلمان۔ اسراف فضول خرچی سانٮ۪ن گرن اندر یی۔ مُسلمانن ہٕنٛدۍ خاندر وٕچھِو، مُسلمانن ہُنٛد ماتم تعزیت وٕچھِو، مُسلمانن ہٕنٛدِس دُنیاہس کُن وٕچھِو رغبت مال خرچاونٕکہِ اعتبار، پتہٕ وٕچھِو دیٖنس خٲطرٕ کیٛاہ چھِ رغبت مال خرچاونٕکہِ اعتبار۔ اسراف فضول خرچی سانٮ۪ن گرن اندر یی، اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مُسلمان۔ مگر اسلاف کیٛاہ ٲسۍ؟ صحابہ کیٛاہ ٲسۍ؟ یِم زن پتہٕ پتہٕ ٲسۍ صحیح معنہن اندر پکان محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عمر رضی اللہ تعالیٰ عنہ اوس امیر المؤمنین۔ مواعظ حسنہ اندر چھُ یہِ واقعہ درج۔ امیر المؤمنین اوس دوٚیِم خلیفہ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، ییٚمۍ سٕنٛز عظمت، ییٚمۍ سٕنٛز شان۔ اوترٕ اوس ییٚمہِ جمعیتُک قائد سون امیر محترم ڈاکٹر عبداللطیف الکندی حفظہ اللہ ورعاہ، تِم ٲسۍ اوترٕ مجلس متحد علماہس اندر ونان، حضرت آدم علیہ السلام ییٚلہِ جنتہٕ منٛز نٮ۪بر آو ژھٕننہٕ، تٔمِس بنیو سبب شیطان۔ کیازِ رۄب چھُ فرماوان، حضرت آدم تہٕ تسٕنٛز گرٕ واجِنۍ یِم دۄنوَے بٲژرٲے اللہ تعالیٰ ہن جنتس اندر۔ پتہٕ آو حضرت آدم علیہ الصلوۃ والسلامس حد مقرر کرنہٕ، ولا تقربا هذه الشجرة۔ اے آدم علیہ السلام، یپٲرۍ ژےٚ خۄش چھُے تپٲرۍ پکھ جنتس منٛز، ییٚمہِ منٛز ژےٚ خۄش چھُے تمہِ منٛز کھےٚ، ییٚمہِ منٛز ژےٚ خۄش چھُے تمہِ منٛز چےٚ۔ مگر اے آدم علیہ السلام، ولا تقربا هذه الشجرة، فلٲنۍ کُلِس نکھٕ گٔژھۍ نہٕ، قریب گٔژھۍ نہٕ، اتھ قریب گژھنس چھُے منع کران رۄبِ کائنات۔ مگر رۄب فرمان، فأزلهما الشيطان۔ حضرت آدم علیہ السلام بیٚیہِ تٔمۍ سٕنٛز گرٕ واجِنۍ حضرت حوا علیہ السلام، یِمن آو شیطان، أمۍ بہکٲے، بٹکٲے، یِمو پھُٹرو اللہ تعالیٰ سُنٛد حد۔ یہِ گوٚو حضرت آدم علیہ السلام، انسانیتُک بابہٕ، کائناتُک گۄڈٕنیُک انسان، گۄڈٕنیُک نبی منتخب کوٚرمُت رۄبِ کائناتن۔ یہِ ڈول شیطانن جنتہٕ منٛز نٮ۪بر گژھنُک سبب اوس یِہے۔ مگر عمر ابن الخطاب رضی اللہ تعالیٰ عنہ اوس عظمت۔ فرمٲیس، اے عمر، ییٚمہِ وتہِ ژٕ پکان چھُکھ، اگر شیطان تپٲرۍ پکان آسہِ، سُہ چھُ پنٕنۍ وتھ بدلاوان۔ یہِ چھِ ییٚمہِ اُمت کٮ۪ن اصحابن تہٕ پیغمبر رحمت صلی اللہ علیہ وسلم سٕنٛدٮ۪ن یارن عظمت، عظمت صحابہ أتھۍ سۭتۍ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ امیر المؤمنین، یِہوٚے چھُ خلیفہ اسلامُک۔ لچھِ بٔدٮ۪ن مربع میٖلن پٮ۪ٹھ بیک وقت خلافت۔ اکہِ دۄہ اوس أکِس مُلکس اندر گژھُن فاتح بٔنِتھ، زیٖنِتھ حض اوس گژھُن، مُسلمانو زیوٗن۔ وۄنۍ چھُ اژُن حضرت امیر المومنین صٲبس رضی اللہ تعالیٰ عنہس۔ دپان، أمِس چھُ پیوندار لباس زیبِ تن۔ اتھ لباسس چھِ دجہِ لٲگِتھ، ٹیبہٕ دِتھ، اتھ چھِ ترٛوپہِ دِتھ۔ دپان، صحابہٕ صٲبن باقین یارن ہُنٛد اوس یژھُن، اے امیر المومنین رضی اللہ تعالیٰ عنہ، اسہِ حض چھُ اژُن، یِمو حالٕے چھُ اسلام کوٚرمُت قبوٗل۔ اگر سون خلیفہٕ امیر المومنین پیوندار لباس دٲخل گژھِ، یِم ما دپن اسلام چھُ شاید غربت، یہِ چھُ پننٮ۪ن مانن والٮ۪ن یِہوٚے جندٕر حسابس اندر۔ مگر تنبیہ کوٚر پننٮ۪ن صحابن، پننٮ۪ن یارن، ییٚمہِ اُمت کٮ۪ن وفادارن، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہن فرمونکھ، "نحن قوم اعزنا اللہ تعالیٰ بالاسلام۔" تُہۍ ما چھِو باسان یتھ صدرِ، یتھ چۄگس، یتھ پھرنس، یزارس، قمیض پٲجامس منٛز چھِ عزت؟ اسہِ دِژ اللہ تعالیٰ ہن عزت ببرکتِ اسلام۔ أسۍ ٲسۍ جب رچھن وٲلۍ، أسۍ ٲسۍ پہلۍ، أسۍ ٲسۍ گوٗرۍ کٲم کرن وٲلۍ۔ اللہ تعالیٰ دِیِن معٲفی اگر بے ادبی ہٕنٛدۍ الفاظ گژھن۔ أسۍ ٲسۍ جب رچھن والٮ۪ن اندر، مگر اسہِ دیُت اللہ تعالیٰ ہن اعزاز، امتیاز ببرکتِ اسلام۔ فمہما ابتغینا العزۃ بغیرہ اذلنا اللہ۔ مسلمانو، وۄنۍ ییٚلہِ أسۍ اسلام نیگلیکٹ کٔرِتھ، وۄنۍ ییٚلہِ أسۍ اسلام رول آوُٹ کٔرِتھ، وۄنۍ ییٚلہِ أسۍ اسلام نظر انداز کٔرِتھ عزت ژھانڈنہِ نیرو کائناتس اندر، تیٚلہِ کرِ اسہِ ذلیل و رسوا حضرت اللہ۔ اسلام ذریعہ چھِ مسلمانن عزت۔ وٕنکیٚس اگر مسلمانن رسوٲیی چھِ، اتھ چھُ سبب یِم چھِ اسلام نِش دوٗر۔ اکہِ وقتہٕ اوس لچھِ بٔدٮ۪ن مربع میٖلن پٮ۪ٹھ أمِس صاحبہٕ سٕنٛز خلافت۔ وفادار تہِ کیُتھ اوس، سُنتٕچ اہمیت، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس طریٖقے مبارکہس عظمت۔ دپان حضرت عباس رضی اللہ تعالیٰ عنہ، یہِ گوٚو پیغمبر رحمت صلی اللہ علیہ وسلمس پِتٕر۔ حضرت عباس رضی اللہ تعالیٰ عنہ، أمِس یُس مکان اوس، چونکہ کوٹھ آیس منٛز ٲسۍ یِم زن سیرتٕکۍ اسہِ اوراق چھِ ہیٚچھناوان، کوٹھ آیس منٛز ٲسۍ آسان صحابن مکان۔ اتھ مکانس یُس چھت اوس، حضرت عباس رضی اللہ تعالیٰ عنہ چھُ أتھۍ مکان پشس پٮ۪ٹھ کوتر یا کانٛہہ حلال جانور کوٚرمُت ذبح۔ چونکہ خوٗن روٗد أتھۍ پشس پٮ۪ٹھ یِمن جانورن ہُنٛد۔ از یِم سٲنۍ بٲے نٔے مکان بناوان، تِم چھِ یِمن مکانن کران پرنال۔ برٛونٛہہ کِنۍ حض پشُک سورُے روٗد کران جمع، پتہٕ ڈرین پایپہِ کِنۍ بۄن والان، دپان بٕتھِ کَنۍ گژھِ نہٕ وۄج وسُن کِہیٖنۍ۔ از چھُ اَسہِ پرنال سمجھُن سہل۔ دپان اتھ تہِ اوس اکھ حضرت عباس رضی اللہ تعالیٰ عنہ سٕنٛدِس مکانس پرنال بنٲیِتھ۔ یہِ سورُے پشُک آب، روٗد، وۄجوور، یہِ اوس اکی اندٕ وسان، پتہٕ اوس یہِ گژھان نٮ۪بر، ڈرین کُن گژھِ ہا، کُکُن گژھِ ہا۔ دپان روٗد لوگُن اکہِ دۄہ۔ امہِ روٗدٕ سۭتۍ کۄملیو یہِ خوٗن، یُس یہِ خوٗن جمع اوس گوٚمُت۔ یِم کوتر ٲسۍ یا کۄکر ٲسۍ یا حلال جانور، بہرحال۔ دپان یہِ خوٗن ییٚلہِ امہِ روٗدٕ سۭتۍ کۄملیو، یہِ ہیوٚتُن اتھ روٗدٕ وٲنِس سۭتۍ وۄنۍ بۄن وسُن۔ امہِ پرنالہٕ کِنۍ ہیوٚتُن یہِ وۄنۍ ڈرینہِ کُن گژھُن، نٮ۪بر کُن گژھُن، یپٲرۍ وۄجوٲرِس وتھ آسہِ ہے۔ دپان اپٲرۍ گوٚو امہِ ساتہٕ گُزر حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد۔ أمۍ ییٚلہِ وُچھ پرنالُک روٗد، امہِ پٲرۍ پتہٕ خوٗن وسان، گندگی وسان، دوٚپُن، یپٲرۍ چھُ لُکن گژھان پھیرُن مُشکِل۔ أمۍ تُل یہِ پرنال، أمۍ کوٚر یہِ بیٚیِس اندس کُن، امِچ ڈایریکشن بدلٲوٕن، بس درٛاو۔ شور کرٛٮ۪کناد کوٚرُن نہٕ کِہیٖنۍ۔ فرماوان، امہِ ساتہٕ اوس نہٕ حضرت عباس رضی اللہ تعالیٰ عنہ گرِ کِہیٖنۍ۔ ییٚلہِ حضرت عباس رضی اللہ تعالیٰ عنہ واپس گرٕ آو، أمۍ وُچھ یہِ پرنال ڈٲلِتھ، دوٚپنکھ، یہِ کٔمۍ ڈول؟ اطلاع میلیوس، یہِ حض ڈول حضرت فاروق اعظم رضی اللہ تعالیٰ۔ وُچھ منہج اہل الحدیث، احتجاج کوٚرُن نہٕ۔ اتے لاجن نہٕ پننِس امیرس تہٕ صدرس لیٚکھٕ ژارنہِ۔ ادب، احترام، تعظیم، قدر و منزلت سمجھِنۍ پننٮ۪ن امیرن، پننٮ۪ن قائدن، پننٮ۪ن زِٹھٮ۪ن ہٕنٛز۔ ہاں، کُنہِ ساتہٕ ہیٚکہِ سٲنِس امیرس کمزوری تہِ ٲسِتھ۔ منہج سلف چھُنہٕ ہیٚچھناوان۔ أسۍ ہے منہجٕکۍ دعویدار تہٕ فالوور چھِ، سُہ منہج چھُنہٕ اَسہِ اجازت دِوان، تُہۍ کیٛاہ کٔرِو پننِس امیرس، پننِس زِٹھِس متعلق، اللہ تعالیٰ بچٲیِن، شوشہٕ بٲزی۔ تُہۍ کیٛاہ کٔرِہُن پنُن زیُٹھ رسوا؟ بلکہِ آوٕے حُکم کرنہٕ، اگر زِٹھِس اندر کمزوری لبہِ، پتہٕ آسہِ دسترس تٔمِس پٮ۪ٹھ، تٔمِس گژھٮ۪کھ ژھۄپہِ کٔرِتھ لرِ ونہِ ہٮ۪س، دَپٮ۪س، "محترم، مےٚ حض باسان، یہِ چھُ یِتھ پٲٹھۍ، اَتھ دِتہٕ نظر۔" اگر نہٕ دسترس آسی، تیٚلہِ چھِ علماء فرماوان، صبر کٔرۍ زِ۔ ییٚلہِ جنڈٕ تُلٮ۪کھ تہٕ نیرٮ۪کھ، پتہٕ لاگٮ۪کھ احتجاج کرُن۔ احتجاج کوٚر نہٕ حضرت عباس رضی اللہ تعالیٰ عنہُن کِہیٖنۍ، حالانکہ پِتٕر رسول اکرم صلی اللہ علیہ وسلمس۔ لٔکٕٹ ہستی نہٕ کینٛہہ، ژھۄپہٕ کٔرِتھ نِیِن پنٕنۍ قدم، ووت در دربارِ حضرت فاروق اعظم رضی اللہ تعالیٰ۔ دوٚپنس، "ہے فاروق رضی اللہ تعالیٰ عنہ، ژےٚ چھُتھ میانہِ مکانُک یہِ پرنال ڈولمُت؟" دوٚپنس، "ہے اہن حض، اپٲری چھُ وۄجوور روٗد وسان، وتہِ پکوٕنٮ۪ن نۄقصان گژھان، پلو بۄڑان، باقٕے معاملہ۔" دوٚپنس، "ہے فاروق رضی اللہ تعالیٰ عنہ، یہِ پرنال بناونہِ اوسُے نہٕ مےٚ چھان تہٕ وۄستہٕ اوٚنمُت، یہِ پرنال شیرنہِ اوسُے نہٕ مےٚ کانٛہہ کٲرۍ گر اوٚنمُت، بلکہ اوسُے یہِ پرنالہٕ یِتھ پٲٹھۍ تھوٚومُت سنبھٲلِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس فالو کرُن، حالانکہ یہِ چھُ دُنیٲیی معاملہٕ، وۄنۍ چھُ دیٖنی معاملہٕ۔ أکِس موقعس منٛز کیُتھ صحابو پیغمبر کریم صلی اللہ علیہ وسلمس پیوند چھِنہ کران، پیوند کرنہٕ کِس بارس منٛز تِمو مونُکھ نہٕ کِہیٖنۍ۔ بیٚیہِ ؤری درٛاو نہٕ پھلٕے۔ تِم آیہِ عرض کرنہِ، نہ حض، مےٚ کتہِ گٔے اتھ معاملس منٛز پتہ؟ یہِ گوٚو مٲہِرن پرٛژھُن۔ اگر دیٖنس، شریعتس، اسلامس اتھ متعلق تعلیٖم آسہِ بوزناوٕنۍ، تمہِ ساتہٕ چھُ تۄہہِ میون فالو لٲزِم۔ یہِ اوس دُنیٲیی معاملہٕ۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہس اگر نوعیت باسے، یہِ نہ گوٚژھ نہٕ یِتھ پٲٹھۍ روزُن، یہِ ہٮ۪کو ڈٲلِتھ، مگر مقدم چھُ سُہ عمل، سُہ طریٖقہٕ یُس یتھ اُمتس دیُتمُت چھُ محمد رسول اللہ۔ اے فاروق رضی اللہ تعالیٰ عنہ، یہِ پرنالہٕ اوس یِتھ پٲٹھۍ تھوٚومُت شیٖرِتھ نبی کائنات صلی اللہ علیہ وسلم۔ وۄنۍ کیٛاہ گوٚژھ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ ونُن؟ غلطی ولطی نہٕ کِہیٖنۍ۔ دوٚپنس، اے عباس رضی اللہ تعالیٰ عنہ، وۄنۍ روزے بہٕ خواص بدلہٕ، مےٚ ہےٚ خواصٕچ کٲم، یِتھ پٲٹھۍ یہِ پرنالہٕ لٲگِتھ اوس تھوٚومُت رسول اکرمن صلی اللہ علیہ وسلمن، یہِ پرنالہٕ تھاوُم تِتھے پٲٹھۍ لٲگِتھ۔ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس طریٖقس لول برُن، سُنتس مقام تہٕ مرتبہٕ دیُن۔ اتھ پٔتۍ کِنۍ چھُ اُمتٕچ فلاح تہٕ بہبوٗد۔ کیازِ ربِ کائناتن کوٚر بیان، فرمووُن، "فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ أَن تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ۔" پرہیز پننِس اُمتس واز یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوُکھ، اے میانیو اُمتیو، اے مسلمانو، یُس صاحب تہِ مخالفت کرِ رسول اکرمس صلی اللہ علیہ وسلمس۔ فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ أَن تُصِيبَهُمْ فِتْنَةٌ أَوْ يُصِيبَهُمْ عَذَابٌ أَلِيمٌ۔ یُس صاحب مخالفت کرِ تتھ طریٖقے مبارکہس، یُس طریٖقہٕ یتھ اُمتس دیُت محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ طریٖقس متعلق ربِ کائناتن فرمو، رب فرماوان، "لَقَدْ كَانَ لَكُمْ فِي رَسُولِ اللَّهِ أُسْوَةٌ حَسَنَةٌ۔" بتحقیق چھُ تُہنٛدِ خٲطرٕ ربِ کائناتن تھوٚومُت پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛزِ مبارک زندگی اندر کامل نمونہٕ، مکمل نمونہٕ، عملاوُن لایق نمونہٕ، پھہلاوُن لایق نمونہٕ، یُس تۄہہِ طریٖقے مبارک ہیٚچھنٲوِو محمد رسول اللہ۔ اکھ صاحب اوس طعام کران، کھٮ۪وان حض اوس۔ اسہِ کٔرٕکھ تربیت، فرمووُکھ، "سم اللہ وکل بیمینک۔" ہے، ییٚلہِ کھٮ۪ن آسِوٕ شروٗع کرُن، چٮ۪ن آسِوٕ شروٗع کرُن، بسم اللہ پٔرِتھ کٔرۍزیو کھٮ۪ن چٮ۪ن شروٗع۔ بیٚیہِ کھیٚزیو دٔچھنہِ طرفہٕ، دٔچھنہِ اَتھٕ۔ ومما یلیک، بیٚیہِ یُس تُہنٛدِس کھٮ۪ن چٮ۪ن کِس بانس، اتھ پیالس، گِلاسس یا ترامہِ، یُس طرف تۄہہِ پانس کُن آسیو، تمے طرفہٕ ٲسۍزیو کھٮ۪ن چٮ۪ن شروٗع لاگان کرُن۔ اکھ صاحب اوس طعام کران، وٕچھِو، اتہِ چھِ باسان ہلکہٕ یِم چیٖز۔ گِلاس تُل اتھس کٮ۪تھ، اکثر ییٚلہِ تُہۍ وٕچھِو، یہِ گِلاس چھِ تُلان أسۍ کھوورِ اتھے اتھس کٮ۪تھ۔ ییٚتہِ چھُ آسان نفر ہوٹلس منٛز، ریسٹورنٹس منٛز چاے چٮ۪وان، کولڈ ڈرنک چٮ۪وان، جوٗس چٮ۪وان، تریشہِ گِلاس، جوٗسہٕ گِلاس، چایہِ کپ، یہِ چھُ آسان کھوورِ اتھٕ، دٔچھنہِ اتھٕ چھُ آسان ژوٚٹ، یا دٔچھنہِ اتھٕ چھُ آسان بعض موقعن پٮ۪ٹھ سگریٹ۔ اہمیت تہٕ عظمت تھٔی نہٕ تتھ طریٖقے مبارکس، یُس طریٖقہٕ یتھ اُمتس دیُت محمد رسول اللہ۔ أمِس صاحبس ووٚنُکھ، فرموہس، ہے، دٔچھنہِ اتھٕ کھےٚ سا، دٔچھنہِ اتھٕ کیازِ چھُکھ نہٕ کھٮ۪وان؟ أمۍ دوٚپ، مےٚ نہ حض طاقتٕے۔ لستطع، مےٚ نہ حض طاقتٕے دٔچھنہِ اتھٕ کھٮ۪نس۔ راوی حدیث کران بیان، دپان، یہِ اوس نہٕ پننِس کلامس اندر پٔزۍ زور کینٛہہ، أمِس اوس طاقت، مگر أمِس اوس تحقیٖر ذہنس منٛز، نعوذ باللہ۔ از تہِ چھِنہ واریاہ ریشس کران تحقیٖر۔ پتہٕ چھِ بوزان میٖڈیا تھرٛوٗ سٲنۍ خان بٲے، پتہٕ چھِ بُرٕ لفظ ونان أمِس، بعضے خاندارِنۍ ونان خاندارس ریشس پٮ۪ٹھ طنز۔ واریاہو زنیو ژٹنٲے پنٕنۍ مرد ریش۔ واریاہو خاندارنیو کرنٲے پنٕنۍ خاندار ریشس مِشیٖن۔ کیازِ؟ أمِس چھُ باسان یتھ چیٖزس منٛز چھنہٕ خوٗبصوٗرتی۔ أمِس چھُ باسان بالی وُڈُک، ہالی وُڈُک کُن نفر ہُہ چھُ خوٗبصوٗرت۔ بیٚیہِ چھِ أسۍ آسان مُنہِ کران نۄٹھن ساروی کھۄتہٕ خوٗبصوٗرت، بلکہِ چھِ ونان حضرت یوسف علیہ الصلوۃ والسلام سٕنٛدِ کھۄتہٕ تہِ خوٗبصوٗرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ ونہوس خوٗبصوٗرت، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس رویے مبارکس پٮ۪ٹھ اوس ریشے مبارک۔ سُہ ریشے مبارک اوس تتھ رویے مبارکس برٛزلاوان۔ سُہ ریشے مبارک اوس سینے مقدسس ڈپان۔ أمۍ کوٚر تحقیٖرن، دوٚپُن، "مےٚ نہ حظ طاقتھٕے۔" بد دعا دیُتُس محمد رسول اللہ۔ وٕچھ، یِمو طائفس منٛز کنہِ چلایہِ نا، تِمن نہٕ بد دعا۔ بیٚیہِ یِوان اورے ملک الجبال، دپان چھُس، رۄبن حظ دیُت اختیار تۄہہِ وٕنکیٚنس، تُہۍ کٔرِو صرف اشارٕ، حُکم کٔرِو، یِمن کرٕ بہٕ ژیٖٹِنۍ۔ بہٕ رلاوکھ پہاڑ زٕ یِمن طائفہٕ کٮ۪ن لوٗکن کرٕ بہٕ ژیٖٹِنۍ، دال کرٕ بہٕ یِمن۔ یِمو کٔر تُہنٛدِس ذاتِ مقدسس پٮ۪ٹھ حملہٕ آور گژھنٕچ کوٗشش، خوٗنہِ مبارک وولکھا۔ اورے اللہ تعالیٰ آفر دِوان، کر حظ بد دعا۔ مگر تِمن صاحبن نہٕ بد دعا، ییٚمۍ صاحبن تکبر کوٚر۔ تکبر کٔرِتھ کٔرٕن رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس سنت مبارکہس تحقیٖر۔ فرمووُس، "ما استطعت"، زانٛہہ مہ گژھِ نَے طاقت۔ راوی حدیث کران بیان، دپان، ییٖتِس کالس یہِ صاحب زِندٕ روٗد، زانٛہہ ہیوٚک نہٕ أمِس صاحبس پنُن دٔچھُن اتھٕ چٲنٛٹِس تام وٲتِتھ۔ زانٛہہ ہیوٚک نہٕ أمِس صاحبس دٔچھُن اتھٕ چٲنٛٹِس تام وٲتِتھ۔ کیازِ؟ مخالفت کٔرٕن محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ تی چھُ رۄب کران بیان، فرماوان، "لقد کان لکم فی رسول اللہ اسوۃ حسنۃ"۔ یقیناً چھُ تُہنٛدِ خٲطرٕ رسول اللہ صلی اللہ علیہ وسلمس سٕنٛزِ مبارک زندگی اللہ تعالیٰ ہن تھوٚومُت عمدہ نموٗنہٕ موجود، عملاوُن لایق، اپناوُن لایق نموٗنہٕ موجود۔ مگر رۄب فرماوان، "لمن کان یرجو اللہ والیوم الآخر وذکر اللہ کثیرا"۔ مگر سارنٕے خٲطرٕ چھُنہٕ یہِ، سٲری مانن نہٕ سُنت، سارنٕے ہٕنٛز چھنہٕ یہِ شمتا تہٕ یہِ حیثیت، تِم کیٛاہ تھاون گۄڈو ہیوٚر یزار۔ مےٚ چھُ پنُن محترم ونان، دوٚپُن، بہٕ گوٚوُس حال حالٕے أکِس ہایر سیکنڈری اندر پوسٹنگ، دوٚپُن، مےٚ وٕچھ تتہِ لڑکن پتلوٗن رب وٹان، لس ڈُوان۔ مےٚ وٕچھ تتہِ کورٮ۪ن گۄڈو ہیوٚر پٲجام شلوار۔ دوٚپُن، مےٚ دوٚپُکھ، ہے، ییٚتے چھِ کورِ مردو کھۄتہٕ زیادٕ اہلِ حدیث۔ ییٚتے چھِ کورِوٕے کھٲڑمٕتۍ گۄڈو ہیوٚر یزار، مردو تھٲومٕتۍ گۄڈو۔ سٲری افراد چھِنہٕ ہٮ۪کان تھٲوِتھ۔ مےٚ چھُ پننیو کنو بوٗزمُت تہٕ پننیو یِمو چشمو وٕچھمُت۔ ییٚتہِ چھِ گۄڈو ہیوٚر یزار تھاونس پٮ۪ٹھ نفرس دِوان پامہٕ۔ دپان چھِس، اللہ تعالیٰ دِیِن معٲفی، بے ادبی کٔرِن معاف۔ دپان چھِس، لوٚٹ چھُکھ باسان۔ بیٚیہِ طرفہٕ چھُ اَسہِ دعویٰ، أسۍ چھِ کران محبت محمد رسول اللہ، مگر تِمو دیُت فارمولا، فرمووُکھ، "من احب سنتی فقد احبنی"۔ کٔمۍ کوٚر محبت رسول اکرم صلی اللہ علیہ وسلمس سۭتۍ؟ أڑۍ چھِ جنڈٕ تُلِتھ ونان، دپان، اَسہِ کوٚر محبت۔ أڑۍ چھِ واو مال گٔنڈِتھ ونان، دپان، اَسہِ کوٚر محبت۔ أڑۍ چھِ چوٗنہٕ ترٲیِتھ ونان، دپان، اَسہِ کوٚر محبت۔ أڑۍ چھِ جلسہٕ کٔرِتھ ونان، دپان، اَسہِ کوٚر محبت۔ محبت گوٚو سُے، یتھ چیٖزس محبت ووٚن محمد رسول اللہ۔ نہ چھِ مخالفتٕے، نہ چھِ لڑٲیی، نہ چھِ فتنَے، نہ چھُ فسادٕے۔ ییٚمِس سۭتۍ ژےٚ محبت چھُے کرُن، سُے وَنی میون محبت کیٛاہ گوٚو۔ تٔمۍ سٕے پرٛژھ۔ تِمو فرموو، "من احب سنتی فقد احبنی"۔ ییٚمۍ میٲنِس طریٖقس لول بوٚر، ییٚمۍ میٲنِس سُنتس آبہٕ یٲری کٔر، ییٚمۍ پنُن لباس لوگ سُنت مطابق، ییٚمۍ پنُن ریش سمول سُنت مطابق، ییٚمۍ پننِس اندروٗنس، بیروٗنس، انفرٲدی، اجتمٲعی زندگی اندر سُنت مبارکہن جاے دِژ، تٔمی کوٚر محبت با محمد رسول اللہ۔ ومن احبنی کان معی فی الجنہ۔ دپان اشارٕ کوٚرُکھ، فرمووُکھ، ییٚمۍ مےٚ سۭتۍ محبت آسہِ کوٚرمُت، سُہ آسہِ جنتس اندر ساتھی بٔنِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُنتٕچ آبیٲری کُس کرِ؟ یہ ہر کسی کے بس کی بات نہیں ہے۔ سٲری چھِنہٕ ہٮ۪کان سُنتس پٮ۪ٹھ، سُنت کِس طریٖقس پٮ۪ٹھ پنُن خانٛدر کٔرِتھ کِہیٖنۍ۔ رۄپیہِ خرچاوان واریاہ، مگر سُنت نہٕ ہٮ۪کان فالو کٔرِتھ۔ نمازِ منٛز، نمازِ منٛز چھُنہ سُنت؟ حالانکہ سون چھُ کھُلم کھُلا علماء اسلامن ہُنٛد، اہل الحدیثن ہُنٛد اتھ پٮ۪ٹھ ببانگہِ دۄہن اعلان، رفع الیدین بغٲر تہِ یی نماز۔ أسۍ چھِنہٕ ونان امہِ بغٲر یی نہٕ نماز، مگر پرٛژھِو علماہن، تِم چھِ ونان یتھ عملہِ اندر زیادٕ سُنتن یی جاے دِنہٕ، یِمو سُنتو اپناونہٕ سۭتۍ چھُ یہِ عمل گژھان مزین، امہِ عملہِ ہٕنٛز خوٗبصوٗرتی چھِ ہُران، یہِ عمل چھُ گژھان محبوب در دربارِ حضرت اللہ۔ عظمت صحابہ، اتھ پٮ۪ٹھ چھُ سون زُو قربان، سون مال قربان، سون عیال قربان، سانہِ جسمُک خوٗنہٕ قطرٕ قطرٕ قربان۔ اکہِ طرفہٕ چھُ صحابن کران دفاع، بیٚیہِ طرفہٕ چھُ ونان، نہ حض، رفع الیدینس پٮ۪ٹھ اگرے اورٕ یورٕ گژھِ، اتھ پٮ۪ٹھ چھِ أسۍ برداشت کرنہٕ خٲطرٕ۔ ییٚتہِ چھِ واریاہن گامن منٛز رفع الیدین کرنس پٮ۪ٹھ بُزرگ آمٕتۍ مسجدو منٛز نٮ۪بر چھکنہٕ۔ ییٚتہِ چھِ واریاہن گامن منٛز مسجدن منٛز آمیٖن کرنس پٮ۪ٹھ لُکن آمُت وننہٕ، یہِ کُس چھُ ٹانگ دِوان؟ بہٕ گوٚوُس اکہِ دۄہ أکِس مسجد اندر خطبہٕ پرنہِ، جمعیتن سوٗزٕس۔ سۄ ٲس نہٕ جمعیتٕچ مسجد۔ مےٚ دیُت خطبہٕ، جمعہ دۄہ بہٕ بیوٗٹھُس۔ امہِ پتہٕ پرنٲو نماز بیٚیہِ أکۍ صاحبن۔ نمازِ منٛز ٲس اہل الحدیثن ہٕنٛز کثرت۔ سۄ ٲس کمپرومائزس پٮ۪ٹھ، سۄ زٕ جمعہ ہُم پران، زٕ جمعہ یِم پران۔ پتہٕ پوٚر تتہِ أکۍ صاحبن، ساروٕے مولوی صٲبن کھٔژ سلام، اسہِ کوٚر اللہ اکبر، استغفر اللہ، استغفر اللہ، استغفر اللہ۔ خاموشی گٔے نہ حض؟ مگر اکھ صاحبہ وُچھ اسہِ زورٕ پران آیت الکرسی۔ نمازِ فرض پتہٕ یِم اذکار اسہِ پیغمبر کریم صلی اللہ علیہ وسلمو ہیٚچھنٲے، مےٚ وُچھ اکھ صاحبہ زورٕ پران، کُنُے نفر مسجد منٛز۔ گٔے کتھا، أسۍ درٛاے نماز پٔرِتھ، سُنت سپدٲے۔ أکِس جایہِ اوسُکھ بتہٕ پھوٚل تھوٚومُت خطیبس، بہٕ گوٚوُس بتہٕ پھوٚل کھیٚنہِ۔ مےٚ پرٛژھ سا تِمن، مےٚ دوٚپُکھ، ہے، یہِ کُس نفر اوس پران؟ دوٚپُکھ، نہ حض مولوی صٲب، ناو وَنو نہٕ أسۍ کینٛہہ، مگر یہِ چھُ اَتہِ جماعتُک ذِمہٕ دار۔ أمِس ووٚن اَسہِ بارہا لٹہِ، ژٕ کیٛازِ پران زورٕ؟ ییٚلہِ کہِ نہٕ ژٕ زورٕ پرنُک قٲیِل چھُکھ، سمجھ زیو۔ دوٚپُن، أمۍ صاحبن دیُت جواب، دوٚپُن، یہِ چھُ تُہنٛدِس آمیٖنس جواب۔ یا سبحان اللہ، عمل صحیح چھا غلط چھا؟ اہل الحدیثس گژھِ مخالفت، أمِس گژھِ زیٖر لگٕنۍ مۄخصر۔ یہِ چھُ واریاہن صاحبن ییٚتہِ ٹارگیٹ، مگر اہل الحدیث چھِ سزا۔ یوٗت تُہۍ یِمن مخالفت کٔرِو نا، تیوٗت چھو دعوت اہل حدیث نکھران واللہ۔ تیوٗت چھو دعوت اہل حدیث روز مروز چمکان بفضل اللہ۔ دوٚپُن، یہِ حض چھُ ونان، یہِ چھُ تُہنٛدِس آمیٖنس جواب۔ تُہۍ چھِو بڑِ آمیٖن کران۔ بہٕ چھُس نہٕ بڑِ آمیٖن کرنُک قٲیِل کینٛہہ، مگر زورٕ پَر آیت الکرسی، یتھ زورٕ پرنس نہٕ اجازتٕے چھُ از محمد رسول اللہ۔ واریاہن صاحبن چھِ بدعت رونما کرنس یِہے بُنیاد، اہل حدیثس گژھِ بدن دَزُن۔ مےٚ لَرِ اوس صاحبہ پران أکِس مسجد منٛز کنٹِنیو نماز۔ سُہ اوس زورٕ لاگان پرٕنۍ تِم کفریہ کلمات۔ نہ حض، نہ ونو تتھ درود، نہ ونو تتھ ذکر۔ مقصد اوسُس فاروق احمدس گژھِ أنٛدرۍ کِنۍ دَزُن، أمِس گژھِ بدن دَزُن۔ مےٚ دوٚپُس اَکہِ دۄہ خطبس منٛز أمِس، اگر ژےٚ میونُے بدن زالنُک چھُے نا ٹارگیٹ، ژٕ زال بدن، مگر یاد تھٲیزِ پگاہ زالی اتھ بدل ذاتِ پاکہِ حضرت اللہ۔ سُنتٕچ اہمیت، عظمت، افادیت ہیٚکہِ نہٕ ہر کانٛہہ نفر انجام دِتھ، مگر اہل الحدیثن تہِ چھُ گُزٲرِش، یِم سُنت تُہۍ اپناوان چھِو، تِم اپنٲیتو رٕتۍ پٲٹھۍ۔ ییٚتہِ چھِ اکثر أسۍ وٕچھان، رفع الیدین کیٛاہ حض گوٚو؟ رفع الیدین گوٚو، پیغمبر کریم صلی اللہ علیہ وسلم ٲسۍ اکھ تُلان تکبیر تحریمہ وِزِ اتھٕ، یا ٲسۍ تُلان کنن تام، نتہٕ ٲسۍ تُلان پھیٚکٮ۪ن تام۔ ییٚتہِ یِم صاحب میڈیا تھرو بوزن یا یِم علماء بوزن، کنن سۭتۍ اتھٕ لاگنس چھُنہٕ اجازت از حضرت محمد رسول اللہ۔ یہِ چھُ دیٖن، کٲنٛسہِ خۄش گژھِ ہا کھرِ ہا، وما علینا الا البلاغ۔ سٲنۍ کٲم چھِ پیغام واتناوُن، پتہٕ ژٕ مان تہٕ مت مان تہٕ۔ یہِ ووٚن رۄبِ کائناتس، رب العالمینن پیغمبر رحمت صلی اللہ علیہ وسلمس، وما علینا الا البلاغ۔ آپ کے ذمے ہے ان تک بات پہنچانا۔ چٲنۍ کٲم حض چھِ یِمن واتناوُن، ژٕ کر حض تبلیغ، ژٕ روز ونان۔ اپنا تو کام ہے جلاتے رہے چراغ، راستے میں چاہے دوست یا دشمن کا گھر ملے۔ سٲنۍ کٲم چھِ رہنمٲیی کرٕنۍ لوٗکن الی الحق، الی اللہ، الی الرسول۔ پتہٕ کانٛہہ مانیا یا نہ مانیا، مگر اہل الحدیثو، تُہۍ تہِ مہٕ بنٲیِو رفع الیدینس مذاق۔ ییٚتہِ چھِ واریاہ کران یوٚتُے تام، یوٚتُے تام۔ اَن رفع الیدین کٔرِو، تیٚلہِ کٔرِو سُنت مطابق، نتہٕ مہٕ کٔرِوٕے۔ پتہٕ چھِو باقین دِوان موقعہٕ، تِم چھِ تحقیٖر کران اہل الحدیثن ہٕنٛدِ اتھ عملہِ، تِمن صاحبن وٕچھِتھ یِم نہٕ صحیح طریٖقس پٮ۪ٹھ یہِ رفع الیدین کرن۔ سُنت سمجھو، یہِ چھُ دیٖنُک ماخذ، یہِ چھُ سورس دیٖنُک۔ یتھ چیٖزس عملی زندگی اندر جاے دِژ پیغمبر کریم صلی اللہ علیہ وسلم۔ رب فرماوان، عمدہ نمونہٕ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛزِ مبارک زندگی اندر، مگر کہنٛدِ خٲطرٕ؟ سٲری نہ حض ماننے یہِ، سٲری ماننے نہٕ ژےٚ پنُن رہبر تہٕ رہنما عملی اعتبار۔ ہاں، دپنی وندے حض قبیلہٕ کرونُے، مگر زانٛہہ تہِ مانَے نہٕ چون۔ رب فرماوان، وٕچھ کم لُکھ مانن۔ فرماوان، لمن کان یرجو اللہ، یِمن لوٗکن یہِ پست اُمید آسہِ زِندٕ، یِہُنٛد ایمان زِندٕ آسہِ، یِہُنٛد اعتقاد زِندٕ آسہِ، اَسہِ چھُ واپس گژھُن پگاہ در دربارِ حضرت اللہ۔ اَسہِ چھُ مرُن۔ پگاہ چھُ تنہِ تنہا قبرِ اندر ؤسِتھ ترٛٮ۪ن سوالن جواب دیُن۔ یِمن ترٛٮ۪ن سوالن منٛز آسہِ اکھ جواب، اکھ سوال محمد عربی صلی اللہ علیہ وسلمس متعلق، أمِس مبارک پیغمبرس متعلق۔ اگر یہِ پیغمبر مونمُت آسٮ۪تھ عملی، اگر عملی مقام تہٕ مرتب دیُتمُت آسہِ أمِس پیغمبر صلی اللہ علیہ وسلم حض پننہِ مبارک زندگی اندر، یکدم نیری ژےٚ۔ ییٚلہِ ژےٚ پرٛژھنہٕ یی پننِس رہبر تہٕ رہنما صلی اللہ علیہ وسلم ہس متعلق، یکدم نیری ژےٚ زبٲنۍ جواب۔ رب فرماوان، تِمے لُکھ مانن۔ یِمن لوٗکن گۄڈٕنیُک کوالٹی کیٛاہ آسہِ؟ لمن کان یرجو اللہ۔ یِمن لُکن یہِ حٮ۪س بیدار تہٕ زِندٕ آسہِ، اَسہِ چھُ پگاہ واپس گژھُن مٔرِتھ در دربارِ حضرت اللہ۔ یِمے مانن پنُن رہبر تہٕ رہنما، پنُن وتہٕ ہاوُک محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ دوٚیِم فرموو رب کائنات، والیوم الآخر، یِمن لوٗکن یہِ عقیدٕ تہٕ یہِ ایمان زِندٕ آسہِ، یِم آخرتس پٮ۪ٹھ آسن ایمان تھاوان، یِمن یہِ احساس زِندٕ آسہِ، اَسہِ چھُ پگاہ قبرو منٛز دُبارٕ زِندٕ گژھُن، اَسہِ چھُ گژھُن جواب دہ در دربارِ حضرت اللہ۔ اَسہِ چھُ پگاہ جواب دیُن پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس طریٖقے مبارکس متعلق۔ مشہوٗر حدیث مبارک چھُ یہِ، یتھ منٛز رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، "انی فرطتکم علی الحوض۔" ییٚلہِ اللہ تعالیٰ قیامتُک دۄہ برپا کرِ، یُس وٕنکٮ۪ن لچھِ بٔدۍ میٖل دوٗر آفتاب اسہِ نِش چھُ، تیٚلہِ تہِ چھِ اے سی تہِ چلان، فین تہِ چلان، مگر لُکن چھُ عٲرق تہِ وسان۔ گرمی ہٕنٛز شدت لبنہٕ پتہٕ چھِ لُکھ أڑۍ وٲتۍ سۄہرناگ، أڑۍ وٲتۍ سِنتھن ٹاپ، أڑۍ وٲتۍ أہربل، أڑۍ وٲتۍ جھیٖلہِ ڈل۔ کمہِ موٗجوٗب؟ دپان گرمی، بیٖٹ the heat. پگاہ ییٚلہِ میدانِ محشر برپا گژھِ، فرمووُن، یہِ آسہِ أکِس میٖلہٕ کِس تھزرس پٮ۪ٹھ یہِ آفتاب تھوٚمُت قٲیِم کٔرِتھ ربِ کائناتن۔ یہِ میٖل چھُ ونان راوی حدیث، دپان، مےٚ چھَنہٕ پَے، یہِ چھا دُنیٲیی ڈسٹنس اعتبارٕ میٖل کِنہٕ یہِ چھُ سۄرمہٕ سرنٛجہِ ہٕنٛز تُل؟ ییٚلہِ بغیر لباس آسن کائناتٕکۍ اولین آخرین جمع، پیغمبرانِ عظام، یِم آسن کران زارٕ پار ربِ کائناتس، اللہم سلم، اللہم سلم، ربِ کائناتا، اسہِ بچٲیِس، اسہِ تھٲیزِ سلامت، اسہِ رٔچھزِ۔ یہِ آسہِ ٲخرتٕچ کیفیت۔ نبی رحمتو فرمو، صلی اللہ علیہ وسلمو فرمو، ییٚمِس صاحبس مشاہدٕ آسہِ نا کرُن قیامت، امہِ کٮ۪ن نشٲنین، علاماتن تہٕ تِمن ساینزن ہُنٛد یِم قیامت دۄہ برپا گژھن، سُہ کٔرۍزیو ترٛٮ۪ن سورہ مبارکہن مطالعہ۔ اذا الشمس کورت، واذا السماء انشقت، واذا السماء انفطرت۔ یِمن ترٛٮ۪نؤنی پارے امہِ کٮ۪ن سورہ مبارکہن اندر چھُ اللہ تعالیٰ ہن قیامتُک نقشہٕ تھوٚمُت کھیٖنچِتھ۔ ییٚلہِ قیامت یی، کیٛاہ گژھِ؟ قبر گژھن یَلہٕ، قبرو منٛز وۄتھن خلق، یِم لاگن ژلُن۔ بُزرگ آسہِ نہٕ کٕہٕنۍ، بچہٕ آسہِ نہٕ کٕہٕنۍ، سٲری آسن جوان، کانٛہہ سنہِ نہٕ کٲنٛسہِ۔ مول پرٛزنایی نہٕ، وٕچھی نہٕ نیٚچوِس، أمِس کیٛاہ گُدریو۔ نیٚچوٗ پرٛزنایی نہٕ، وٕچھی نہٕ مٲلِس، أمِس کیٛاہ بنہِ۔ مول ژلہِ نیٚچوِس نِش، کوٗر ژلہِ ماجہِ نِش۔ یوم یفر المرء من اخیہ و امہ و ابیہ و صاحبتہ و بنیہ۔ قریبی رشتہٕ دار ژلن اکھ أکِس نِش، مول سنہِ نہٕ نیٚچوِس، نیٚچوٗ سنہِ نہٕ مٲلِس، کوٗر سنہِ نہٕ ماجہِ، موج سنہِ نہٕ کورِ، اولاد وٕچھن نہٕ مالٮ۪ن ماجن، قریبی رشتہٕ دار سنن نہٕ اکھ أکِس۔ یتھ علامہ داؤد راز رحمت اللہ علیہن کوٚر بیان، دوٚپُن، یقیناً آئے گا وہ دن کہ جب محشر بپا ہوگا، نہ اس دن باپ بیٹے کا، نہ بیٹا باپ کا ہوگا، نہ ہمشیرہ برادر کی، نہ زوجہ ہوگی شوہر کی۔ وہاں دہشت کے مارے بھائی سے بھائی جدا ہوگا۔ بیٚیہِ کیٛاہ فرماوان؟ دپان، وہ ایسی رعب کی جا ہے کہ دربار الٰہی میں۔ یوٗتاہ آسہِ خوف و دہشت، ہزاروں سر بلندوں کا وہاں پر سر جھکا ہوگا۔ حضرت آدم علیہ السلامس آسہِ سرِ مبارک برونٛہہ کُن۔ ییٚلہِ لُکھ گژھن سفٲرشہِ ہُنٛد درخواست ہٮ۪تھ، کیٛاہ وَنہِ حضرت آدم علیہ السلام؟ حضرت آدم علیہ السلام فرمایہِ، لست لہا۔ لوٗکو، بہٕ چھُس نہٕ اَمہِ خٲطرٕ۔ مےٚ چھِ غلطی گٔمٕژ پانس۔ بہٕ چھُس نہٕ جُرت تہٕ جسارتٕے ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ بہٕ کیٛاہ کرٕ؟ سفٲرِش لُکن ہٕنٛدِس حقس منٛز در دربارِ حضرت اللہ۔ سفٲرِش کمہِ خٲطرٕ حض؟ لُکھ آسن دپان، وۄنۍ حساب و کتابُک معاملہٕ شروع کرِ ہے حضرت اللہ، کیازِ گرمن کٔرۍ ختم۔ شدید عٲرق ووٚتھ لُکن، سُہ ووٚتھ 70 اتھٕ زٔمیٖنس، پتہٕ کھٔژ عٲرقس گرٛٮ۪کھ، پتہٕ کھوٚت کینٛژن لُکن گۄڈن تام، کینٛژن لُکن کۄٹھٮ۪ن تام، کینٛژن لُکن تۄنٮ۪ن تام، کینٛژن لوٗکن فرمو نبی رحمت صلی اللہ علیہ وسلمو، فرمو کینٛژن آسہِ عٲرقٕچی لاکم، یعنی یِمن آسہِ کلہٕ پٮ۪ٹھ گوٚمُت سرِ پٮ۪ٹھ سہلاب۔ ربِ کائنات یتھ جماعتس دِژ نجات، سانٮ۪ن والدینن دِژ نجات، ییٚتہِ بوزن والٮ۪ن تہٕ گرٕ بوزن والٮ۪ن دِژ نجات۔ آمین یا رب العالمین۔ أتھۍ حدیث مبارکس یِم ٲخری کلمات۔ پیغمبر کریم صلی اللہ علیہ وسلم فرماوان، بہٕ آسو پراران حوض کوثرس پٮ۪ٹھ۔ انی فرطتکم علی الحوض۔ میانیو امتیو، بہٕ آسو پراران حوض کوثرس پٮ۪ٹھ۔ آبِ کوثرُک تریشہِ پیالہٕ ہٮ۪تھ۔ فرماوان، جماعتھا جماعتھا یِیہِ۔ یِہوٚے یوت اُمت نہٕ کینٛہہ۔ یِم سابقہ اُمت گُزریمژٕ، تِمن سارنٕے صاحبن چھِ حوض کوثرٕچ تریش تناول کرٕنۍ از دستِ مبارک محمد رسول اللہ۔ انا اعطیناک الکوثر۔ اسہِ حض کوٚرُے ژےٚ حوض کوثرٕچ یہِ حوض تہٕ یہِ عظیم نعمت عطا یا رسول اللہ۔ کانٛہہ ہیٚکہِ نہٕ جنت کِس دروازس لاک یلہٕ ترٲیِتھ، یوٚتتھ تام نہٕ حوض کوثرُک تریشہِ دام ہیٚرِ والہِ بۄن والہِ۔ فرماوان، جماعتھا جماعتھا یِیہِ۔ یِم رٹن حوض کوثرٕچ تریش، امہِ پتہٕ گژھن داخل جنت۔ پیغمبر کریم صلی اللہ علیہ وسلم فرماوان، دپان، اکھ جماعتھا واتہِ، یِمن پرزنایہِ محمد رسول اللہ۔ دپان، بہٕ پرزناوکھ یِم۔ کمہِ سۭتۍ پرزناوکھ؟ اسہِ فرمووُکھ، بہٕ پرزناون پنٕنۍ اُمت قیامت دۄہ۔ وٕچھ، کانٛہہ پیغمبر پرزنایہِ نہٕ پننِس اُمتس۔ حضرت نوح علیہ السلام پرزنایہِ نہٕ قومِ نوحس۔ تِم کرن پننِس پیغمبرس میدانِ محشرس منٛز تہِ مخالفت۔ دپنس، اسہِ نہ حض چھُنہٕ بوٗزمُتُے زانٛہہ وعظٕے أمۍ سٕنٛدِ زبٲنۍ۔ مگر یتھ اُمتس عظمت، اسہِ اُمتین اعزاز۔ دپان، بہٕ پرزناوکھ غرا محجلین من آثار الوضوء۔ میانٮ۪ن اُمتین ہٕنٛدۍ اعضائے وضو آسن نپ نپ کران۔ یِم آسن وضو کران، یِہُنٛد روے آسہِ چمکان۔ یِمو آسن دُنیاہس منٛز وضو کٔرمٕتۍ، یِہنٛزن نرِ آسن برٛزلان۔ یِمو آسن دُنیاہس منٛز وضو کٔرمٕتۍ، یِہنٛدۍ کھۄر آسن گۄڈن تام چمکان۔ مگر امہِ باوجود آسہِ تاوان یِمن صاحبن۔ اوے چھُس بہٕ ونان، یِنہٕ کٲنٛسہِ نٮ۪ماز دھوکہٕ دی۔ یِنہٕ وَنہِ ہے بہٕ چھُسے نٮ۪ماز پران، یِنہٕ دھوکہٕ دی نٮ۪ماز۔ میانہِ مسلمان بایا، یِنہٕ نٮ۪ماز پرنہٕ باوجود پگاہ آسی نۄقصان تہٕ رسوٲیی، یاد تھٲیزِ۔ اوے چھِ سُنتٕچ اہمیت۔ ییٚلہِ سُنتٕچ اہمیت سمجھ یی نا، بدعتٕچ نفرت گژھِ پانے۔ ییٚلہِ توحیدٕچ معرفت سمجھ یی، شرکٕچ نفرت گژھِ پانے۔ دپان، بہٕ پرزناوکھ۔ یِمے چھِ میٲنۍ اُمتی، یِہنٛدۍ اعضائے وضو نپ نپ کران، مگر فرماوان، یِمن تہٕ مےٚ درمیان کرِ پردٕ حٲیِل ذاتِ پاکہِ حضرت اللہ۔ رُکاوٹ گژھِ، کینٛہہ چھُنہٕ رۄب یژھان۔ یِمن صاحبن حوض کوثرٕچ تریش چاوناوٕنۍ از دستِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ اعتقٲدی معاملہٕ۔ اتٮ۪تھ سمجھو أسۍ اعتقاد تہِ۔ اللہ تعالیٰ ہن دیُت پیغمبر کریم صلی اللہ علیہ وسلمس حوض کوثرٕچ نعمت، مگر یہِ کٔمِس یژھن یہِ تریش چاوٕنۍ، یہِ کرِ مقرر ذاتِ پاکہِ حضرت اللہ۔ ییٚمِس رۄب یژھِ تریش دِنۍ، تٔمۍ سٕے ہیٚکہِ تریش چاونٲیِتھ پیغمبر کریم صلی اللہ علیہ وسلم۔ اوے چھُ کوٚرمُت مولوی صٲبن دعا عرشہِ وٲلِس رۄبِ کائناتس۔ یتھ دعاہس منٛز چھِ أسۍ بوزان، ژٕ کٔرۍزٮ۪م مغفرت، کینٛہہ ما گژھی کم، سٮ۪ٹھاہ وۄمید چانہِ رحمتٕچ چھم۔ أتھۍ منٛز چھُ مولوی صٲب ونان، رب العالمینس فریاد کٔرِتھ، دپان چھُس، نصیبا کوثرُک کٔرۍزٮ۪م مُدُر آب۔ یِنہٕ تتہِ رُکاوٹ گژھِ، مےٚ کٔرۍزِ نصیبس، میٲنِس مقدرس کٔرۍزِ عرشہِ والہِ رۄبا۔ مےٚ گژھِ پگاہ حوضِ کوثرُک تریشہِ پیالہٕ پِلناوُن محمد رسول اللہ۔ کیازِ ییٚمِس ژٕ یژھکھ، تٔمِس چاونایہِ تریش محمد عربی صلی اللہ علیہ۔ وُچھن خیر الورا باجملہ اصحاب۔ پیغمبر صلی اللہ علیہ وسلم فرماوان، بہٕ پرٛزناوکھ یِم، مگر رُکاوٹ گژھِ۔ بہٕ کرٕ فریاد رۄبِ کائناتس، عرشہِ والہِ رۄبا، یِمے میٲنۍ اُمتی، یِمن کیازِ آو مےٚ نِش دوٗرٮ۪ر کرنہٕ؟ یِمن کیازِ آیہِ حوضِ کوثرٕچ تریش چٮ۪نس رُکاوٹ کرنہٕ؟ دپان، مےٚ دی اللہ تعالیٰ واپس جواب، انک لا تعلم ما احدثوا بعدک۔ سُنتٕچ عظمت کیٛاہ ہیٚکِو امہِ کھۄتہٕ سمجھِتھ؟ ییٚمۍ سُنتس لول بوٚر، سُہ چیٚیہِ پگاہ حوضِ کوثر۔ ییٚمۍ بدعتن لول بوٚر، ییٚمۍ سُنتن نفرت کٔر، تٔمِس کرِ پگاہ حوضِ کوثر نِش دوٗر ذاتِ پاکہِ حضرت اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، ژےٚ نہ حض چھُے نہٕ معلوم یِمو صاحبو چانہِ دُنیا منٛز نیرنہٕ پتہٕ کیٛاہ حال کوٚر چٲنِس دیٖنس سۭتۍ۔ یِمو کتھ کتھ چیٖزس ووٚن توحیٖد؟ یِمو کٔر قرآن منٛزے شرکس دلیٖل، یِمو کٔر قرآن منٛزے بدعتن دلیٖل، یِمو کٔر قرآن منٛزے غٲر اللہس منٛگنس دلیٖل۔ یِہنٛدیو مولویو دیُت پیٖڑن پٮ۪ٹھ شرکس متعلق جوٲزیت، بدعتن متعلق جوٲزیت، پیغمبرس منٛگنس متعلق جوٲزیت۔ یِمو کیٛاہ حال کوٚر چٲنِس دیٖنس سۭتۍ؟ ژےٚ نہ حض چھُے نہٕ معلوم یِمو کم کم بدعات خرافات کٔرۍ دُنیاہس اندر رونما دیٖن کِس ناوس پٮ۪ٹھ۔ ہاں، پتہٕ یِمن نفسٲنی اغراض ٲسیا یا بدل کانٛہہ مفاد پرستی ٲسا، مگر تاوان، خسران، نقصان۔ یِمن صاحبن کرِ پگاہ امہِ عظیٖم نعمتہٕ نِش محروٗم ذاتِ پاکہِ حضرت اللہ، ییٚمہِ نعمت چنہٕ بغٲر کانٛہہ بندے خدا ہیٚکہِ نہٕ جنتس اندر دٲخلہٕ لٔبِتھ۔ رۄب فرماوان، کمن صاحبن میلہِ توفیق یِم اتھ اسوہ کاملہس لول برن؟ گۄڈنیُک گٔے، لمن کان یرجو اللہ، یِمن یہِ وۄمید پژھ زندٕ آسہِ، اسہِ چھُ مرُن، واپس گژھُن در دربارِ حضرت اللہ، والیوم الآخر، بیٚیہِ یِم آخرتس پٮ۪ٹھ آسن ایمان تھاوان۔ ترٛیٚیِم فرماوان رۄبِ کائنات، وذکر اللہ کثیرا، بیٚیہِ یِم کثرت سان آسن دُنیاہس اندر کران ذکر اللہ، بیٚیہِ یِم کثرت سان آسن دُنیاہس اندر کران یادِ الٰہی۔ یُس یہِ ذِکرُک لفظ چھُ، یہِ چھُنہٕ تسبیح ہُنٛد پھوٚل کینٛہہ۔ بہٕ چھُس بارہا ونان، یہِ چھُنہٕ صرف سبحان اللہ، الحمدللہ، لا الہ الا اللہ، لا حول ولا قوة الا باللہ۔ أکِس حدیث مبارکس اندر فرمووُکھ، افضل الذکر لا الہ الا اللہ، افضل ترین ذکر سُہ گوٚو لا الہ۔ مگر اتھ ذکرس چھُ کران تشریح قرآن مقدس، یتھ علماء فرماوان، القرآن یفسر بعضہ بعضا۔ ساروی کھۄتہٕ اول درجُک تفسیر گوٚو تفسیر قرآن بالقرآن۔ یہِ چھِ علماء مفسر پانہٕ لیکھان۔ ییٚمہِ ساتہٕ قرآن مقدس پننٮ۪ن بعض آیاتن آسہِ پانے کران وضاحت، مزید یژھناوان، رۄبن فرموو، انا نحن نزلنا الذکر وانا لہ لحافظون۔ اسی حض کوٚرُے ژےٚ یہِ ذکر نٲزِل یا رسول اللہ۔ ذکر دٔپِتھ گوٚو وحی جلی، قرآن الکریم۔ ذکر دٔپِتھ گوٚو وحی خفی۔ کیازِ سون چھُ اعتقاد تہٕ ایمان، پننہِ زبٲنۍ اوس نہٕ پانے دیٖنس، توحیٖدس، شریعتس متعلق کانٛہہ کلام صٲدِر کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ پردٕ اوس کرُن اُمتس۔ یہِ رٕژ کٲم، یہِ چھُ اصل عمل۔ ہتہٕ حض اُستاد یِمن تس بچین ونان درسگاہ یِیِو حجاب کٔرِتھ، یہِ چھُ بہتریٖن عمل، پردٕ دٲری۔ مگر ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہُن یِہوٚے درخواست ووٚن نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، کیٛاہ فرموہس؟ فرموہس، عمل چھِ رٕژ مگر پانے ہیٚکہِ نہٕ دیٖنس متعلق کانٛہہ حُکم صٲدِر کٔرِتھ محمد رسول اللہ۔ ہتہٕ حض دِل چھُ ونان مقام ابراہیمس لرِ آسہو پران عمرہس تہٕ حجس دوران نمازس زٕ رکٲژ۔ یہِ حض چھِ سۄ عظیٖم کٔنۍ یتھ کنہِ پٮ۪ٹھ کھٔسِتھ تِمو مٲلۍ پٔترو حضرت ابراہیم علیہ السلام، حضرت اسماعیل علیہ السلام مٲلۍ پٔترو خانہ کعبہ کوٚر تعمیٖر۔ اتٮ۪تھ حض آسہو نمازس زٕ رکٲژ پران۔ کینٛہہ ہیٚکہِ نہٕ پانے کانٛہہ عمل رٲیِج کٔرِتھ محمد رسول اللہ۔ دیٖنس متعلق کیٛاہ چھُ پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد احتیاط؟ رۄب فرمون، ما ینطق عن الہویٰ۔ واضح الفاظن منٛز بوٗزِو میٲنِس پیغمبر صلی اللہ علیہ وسلمس متعلق، دیٖنس، توحیٖدس، شریعتس، احکام الہیس متعلق چھنہٕ یِہٕنٛز زبان توٚتتھ تام کانٛہہ کلام کران، ان ھو الا وحی یوحیٰ، یوٚتتھ تام نہٕ یِمن وحی ذٔریعہٕ، جلی خفی ذٔریعہٕ باخبر چھُ کران ذاتِ پاکِ حضرت اللہ۔ رۄب فرماوان، وذکر اللہ کثیرا، یِم لُکھ کثرت سان یادِ خۄدا آسن کران دُنیاہس اندر روٗزِتھ، تِمنٕے صاحبن چھُ رۄبِ کائنات سٕنٛدِ امہِ کلامِ مبارکہٕ مطابق تِمے صاحب مانن پنُن اسوہ کاملہ تہٕ رہبر اعظم، رہبر کامل محمد رسول اللہ۔ اور امہِ ذِکرِ نِش چھُ مُراد سورُے قرآن و حدیث۔ یِمو دُنیاہس اندر یہِ یژھنو، یِمو دُنیاہس اندر یہِ اپنو، عملو، پھہلو، تِمنٕے صاحبن میلہِ یہِ موقعہٕ، تِمے پکن پتہٕ پتہٕ زندگی ہٕنٛدِس ہر کُنہِ قدمس پٮ۪ٹھ، ہر کُنہِ مقامس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ حدیث مبارک پڑیاو مےٚ خطبے کِس آغازس اندر، ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن بیان، فرمون، بیان فرمو پیغمبر کریم صلی اللہ علیہ وسلمو، فرموکھ، من اطاعنی فقد اطاع اللہ۔ سنتٕچ عظمت، اتباع سنت، ییٚمۍ میٲنۍ اطاعت کٔر، ییٚمۍ میٲنۍ تابعدٲری کٔر، تٔمۍ کٔر بذاتہ اطاعت تہٕ تابعدٲری ذاتِ پاکِ حضرت اللہ۔ ومن عصانی فقد عصی اللہ، ییٚمۍ میٲنۍ نافرمٲنی کٔر، بذاتِ خود کٔر تٔمۍ نافرمٲنی ذاتِ پاکِ حضرت اللہ۔ وۄنۍ کوٗتاہ چھُ احتیاط کرُن؟ أسۍ چھِ رۄب رٲضۍ کرنہِ یِوان، مگر نبی کائنات صلی اللہ علیہ وسلم سٕنٛدٮ۪ن احکامن ٹھُکرٲیِتھ۔ بہٕ چھُس اکثر ونان، ییٚتہِ ییٚلہِ نکاح چھُنہ آسان کٲنٛسہِ، پتہٕ اگرے پِتٕر آسٮ۪س روٗشمُت، مام آسٮ۪س روٗشمُت، یکدم چھُس مول ونان، تَلہ أمِس مامس گژھ زارٕ پارس، از نہ ٹھُکراونہِ یہِ چون زارٕ پار، یہِ چھُ خوشی ہُنٛد موقعہٕ۔ یکدم أمِس کورِ ونان، تَلہ گژھ أمِس پیٚشنہِ گژھ مُبارکس، یکدم ترٛاوُس پنُن یہِ ڈُپٹہٕ یا یتھ چھِ ونان پرٛٲنۍ عرفی طور أسۍ کھۄرن تل ترٛاوُس دٔج، تی یا؟ کھۄرن تل ترٛاوُس ٹوٗپۍ، حالانکہ یِم کلام چھِنہٕ شرعی طور صحیح کینٛہہ، مگر عرفی اعتبار چھِ أسۍ ییٚتہِ یِم ونان۔ کوٗر ییٚلہِ کلہٕ پٮ۪ٹھ دٔج والہِ گوٚو، گوٚو یہِ کرِ پانس بے پردٕ، تی یا؟ نہ، عرفی طور ونان یہِ کٲشِر پٲٹھۍ، ژٕ جُکاو اَتہِ پان، ژٕ رَٹ نرمی، ژٕ رَٹ ندامت، اوس گوٚو غلط، معٲفی دِ، وَلہٕ پکھ۔ از چھُنہٕ چون ناراض روزُن۔ سٲری چھِ کھنان أسۍ رٲضۍ کٔرِتھ، سال کٔرِتھ، تِمن خیال، باقٕے چیٖز۔ مگر لوٗکو، مُسلمانو، أتھۍ موقعس پٮ۪ٹھ چھِ لُکھ کران ناراض رۄبِ کائناتس، سُنتن مخالفت۔ أتھۍ موقعس پٮ۪ٹھ چھِ لُکھ کران نافرمٲنی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ٲخری کلمات آسن مےٚ یِہے، فرمووُکھ، کل امتی یدخلون الجنہ، میون ہر اکھ اُمتی اژِ جنتس۔ رۄبِ کائنات، یہِ جماعت ژٲنۍزٮ۪ن جنتس۔ عرشہِ والہِ رۄبا، یتھ اجتماعس یِنہٕ وٲلۍ ژٲنۍزٮ۪کھ جنتس۔ سٲنۍ والدین ژٲنۍزٮ۪کھ جنتس۔ سٲنۍ احباب و اقارب ژٲنۍزٮ۪کھ جنتس۔ آمین یا رب العالمین۔ فرمووُکھ، میون ہر اکھ اُمتی گژھِ داخل جنت، الا من ابا، صرف گژھِ نہٕ سُہ صاحب داخل جنت ییٚمۍ انکار کوٚر۔ ییٚمۍ انکار کوٚر۔ ہے، جنتس گژھنس تہِ کریا کانٛہہ انکار؟ حدیثٕکۍ الفاظ وٕچھِو تُہۍ، الا من ابا، میون ہر اکھ اُمتی اژِ جنتس، مگر انکار کرن وول اژِ نہٕ جنتس۔ سوال آو کرنہٕ، قیل ومن یأبیٰ یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، اسہِ ؤنۍتو یہِ انکار کرن وول کُس آسہِ یا رسول اللہ؟ جواب دیُتہکھ، فرموہکھ، "من اطاعنی دخل الجنۃ"، ییٚمۍ میٲنۍ اطاعت کٔر، تابعدٲری کٔر، فرما بردٲری کٔر، یُس زندگی ہٕنٛدِس ہر قدمس، ہر معاملس، ہر شعبس منٛز پوٚک پتہٕ پتہٕ نبی کائنات صلی اللہ علیہ وسلم حض، دخل الجنۃ، تٔمِس ژانیو جنتس حضرت اللہ۔ ومن عصانی فقد ابیٰ، ییٚمۍ میٲنۍ نافرمٲنی کٔر، تٔمی کوٚر انکار۔ ییٚمۍ میٲنۍ نافرمٲنی کٔر، ناو کیٛاہ چھُس، مسلک کیٛاہ چھُس، فکر کیٛاہ چھَس، ییٚمۍ مےٚ نافرمٲنی کٔر، تٔمی کوٚر انکار۔ ہرگز ژانٮ۪س نہٕ جنت ذاتِ پاکہِ حضرت اللہ۔ اللہ تعالیٰ دِیِن اَسہِ سُنتن ہٕنٛز عظمت سمجھنُک توفیق۔ ربِ کائنات کٔرِن اَسہِ سُنتن ہُنٛد محبت عطا۔ اللہ تعالیٰ دِیِن اَسہِ پننہِ زندگی اندر سُنتن مطابق زندگی گزارنُک توفیق۔ عرشہِ وول رب کٔرِن سون جمع گژھُن پننہِ دربارٕ قبول۔ عرشہِ والہِ ربا، یِم یتھ مجلسہِ منٛز بیمار تِمن بخش شفا، یِم یتھ بستی منٛز بیمار تِمن بخش شفا، یِم لا علاج بیمار تِمن بخش شفا۔ عرشہِ والہِ ربا، روحٲنی جسمٲنی امراضن کر دوا۔ ربِ کائنات، یِم بے اولاد اولاد صالح کرُکھ عطا، اولاد نرینہ کرُکھ عطا۔ یِمن وۄمید چھےٚ دِژمٕژ میانٮ۪ن ہمشیرن، ربِ کائنات پردٕ پوشی کرُکھ عطا، پننِس وقتس پٮ۪ٹھ کرُکھ عطا، صحیح سالم کرُکھ عطا۔ عرشہِ والہِ ربا، یہِ جماعت کرُن کامیاب، سانٮ۪ن ہمن غمن کر رۄخصت۔ عرشہِ والہِ ربا، اَسہِ دِ قرضو مرضو لرزو نِش نجات، پننہِ غضبہٕ نِش دِ نجات، پننہِ قہرٕ نِش دِ نجات۔ عرشہِ والہِ ربا، سٲنۍ جٲیز حاجت کر روا۔ ربِ کائنات، ژٕے چھُکھ سون حاجت روا۔ ییٚتہِ نیرنہٕ برونٛہٕے کر سانٮ۪ن مشکلاتن ازالہ۔ قرض دارن ہٕنٛدِس قرضس کر نکھوُتھ۔ ربِ کائنات، مرض دارن ہٕنٛدِس مرضس کر شفا۔ کورِ مالٮ۪ن کر چارٕ سٲزی، گوٚبرِ مالٮ۪ن کر دستگیری، لاچارن کاس لاچٲری، نرِ مزوٗرن کر یٲری، تٲجر پیشن کر برکت، زمیٖندارن نانگارن کر برکت، سانٮ۪ن مُلٲزِم باین کر برکت، پننٮ۪ن وطنن منٛز دِ حلال رنگہٕ خرچاونُک توفیق۔ بڑِ پایہِ کر اَسہِ پننی ڈیرٕ سیر۔ عرشہِ والہِ ربا، سانٮ۪ن عٲبن کر پردٕ پوشی۔ ژٕ چھُکھ پردٕ پوشی کرن وول۔ ربِ کائنات، سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن کر مغفرت۔ یہِ اَسہِ پوٚر تہٕ بوٗز، تتھ پٮ۪ٹھ دِ عملہِ ہُنٛد توفیق۔ یِمو صاحبو دعا خٲطرٕ ووٚنمُت، ربِ کائنات، جٲیز حاجت کرُکھ روا، مشکلاتو نِش کرُکھ آزاد۔ یہِ جماعت کرُن پننِس رضامندی اندر آزاد۔ عرشہِ والہِ ربا، اَسہِ کر ہمو غمو نِش آزاد، پنٕنۍ رضامندی سۭتۍ کر مالا مال۔ دپان دۄیو بایو چھُ عقیقہ اوسمُت یِمن اولادن مُسلمانن ہٕنٛدِ خٲطرٕ وقف کوٚرمُت، یعنی زن تُہنٛدِ خٲطرٕ چھُکھ تھوٚومُت دعوتُک اہتمام۔ عرشہِ وول رب کٔرنکھ یہِ عمل پننہِ دربارٕ قبول۔ سارنٕے صاحبن خٲطرٕ چھُ یِمو ییٚتہِ طعامُک انتظام تھوٚومُت، لہذا سٲری بیہن ییٚتی چھا یہِ؟ سٲری بیہن، یہِ دعوت کرن یِہٕنٛز قبول۔ یہِ چھِ مسنوٗن دعوت، یہِ چھِ سُنتٕچ دعوت۔ اتھ دعوتس اندر کٔرِو شرکت، اللہ تعالیٰ کریو تۄہہِ تہِ اجر عظیم عطا۔ یِمو صاحبو یہِ تُہنٛدِ خٲطرٕ یہِ دعوت چھِ میسر کٔرمٕژ، اللہ تعالیٰ کٔرِن یِمن تہِ پننہِ بارگاہہِ اندر قبول۔ اکھ بوے چھُ توصیف صٲب، أمِس چھُ والدینن عمرہس پٮ۪ٹھ گژھُن، تِہنٛدِ خٲطرٕ دعایہِ خیر۔ عرشہِ والہِ ربا، وارٕ کار واتناوُکھ، اتھ عظیم صبرس پٮ۪ٹھ واتناوُکھ۔ ربِ کائنات، یِمن صاحبن مےٚ سان یتھ مجلس منٛز وٕنہِ زیارت بیت اللہ کرنُک طمع، ربِ کائنات سون طمع ان جمع۔ یِم درٛٲمٕتۍ ربِ کائنات، تِم واتناوُکھ صحیح سلامت، تورٕ تہِ انُکھ وارٕ کار پننِس اہل و عیالس۔ أکۍ بٲے چھِ مسجد پاکس 500 رۄپیہِ دِتمٕتۍ، بیٚیہِ أکۍ بٲے 100 رۄپیہِ دیُتمُت دعایہِ شفا خٲطرٕ۔ عرشہِ والہِ ربا، یہِ چندٕ دیُن کرُکھ پننہِ دربارٕ قبول، سارنٕے بیمارن بخشُکھ شفا۔ مسجد ہٕنٛدِ خٲطرٕ چندٕ جمع کرنٕچ اپیل۔ مسجد پاکس چھِو تُہۍ وٕچھان اخراجات، امام صٲب چھُ آسان یا باقٕے لوٲزمات، حالانکہ تُہنٛدِس یتھ خرچاونس داد واللہ، یِمو زن ییٖتِس شارٹ ٹایمس منٛز زن اللہ تعالیٰ سٕنٛدِس یتھ گرس بُنیاد ترٛٲو، امہِ پتہٕ چھِو تُہۍ وٕنکیٚن بفضل اللہ۔ پرُس ماہ رمضانس منٛز ییٚلہِ بہٕ آیاوُس، بہٕ اوسُس ذمہٕ دارن شب کہِ دۄہ تہِ ونان، مےٚ دوٚپُکھ پرُس ماہ رمضانُک پروگرام کریاو شیڈس منٛز، مگر یِہُس چھُو تۄہہِ اللہ تعالیٰ ہن وسعت برکت کٔرمٕژ۔ تُہۍ کٔروٕ مسجد تعمیٖر، آز چھُ اے سی تہِ لٲگِتھ، سورُے چھُ تیار، مگر وٕنہِ چھِ یتھ واریاہن چیٖزن ہٕنٛز ضروٗرت۔ تمہِ خٲطرٕ چھُ موقعہٕ وٕنکیٚن۔ دپان اکھ بوزناوہوکھ دیٖن، بیٚیہِ کرناوہوکھ ٲخرت خٲطرٕ تیٲری۔ کٲنٛسہِ 100 رۄپیہِ، 50 رۄپیہِ، 20 رۄپیہِ، ییٚمِس یہِ وسعت۔ اگر نہٕ کٲنٛسہِ کیش چندس آسہِ، آز چھُ ڈِجٹلایزڈ گوٚمُت سون ہندوستان، یِمن آسہِ کیو آر تہِ ییٚتہِ، اگر تتھ پٮ۪ٹھ تہِ کرِ کانٛہہ، یہِ چھُ ٲخرت کماونُک ذٔریعہٕ۔ اللہ تعالیٰ دِنو زیادٕ زیادٕ خرچاونُک توفیق۔ بیٚیہِ یۄس تۄہہِ یہِ عٲلی شان مسجد چھو تعمیٖر کٔرمٕژ، مےٚ اوس اوترٕ ونان شبس پٮ۪ٹھ محترم بشیر صٲب، دوٚپُن، ییٚتہِ حض چھُ اَسہِ مستوٗراتن خٲطرٕ تھوٚومُت اہتمام، وۄنۍ ہیٚکن مستوٗرات تہِ ییٚتہِ اعتکاف کٔرِتھ۔ یہِ چھُنہٕ خاص سارنٕے مسجدن منٛز کینٛہہ۔ امہِ خٲطرٕ چھِ تۄہہِ مُسلمانن ہٕنٛز محنت لٔجمٕژ، پونٛسہٕ لوٚگمُت۔ اللہ تعالیٰ کٔرنو دیٖن و دُنیا آباد۔ یہِ خرچاوُن کٔرنو پننہِ بارگاہہِ منٛز قبوٗل۔ ییٚتہِ چھُ یِنہٕ واجِنۍ آتھوار ییٚتھۍ مسجد اندر محترم شاہنواز احمد سلفی صٲب مقرر، یِمن چھُ ذمہ دارو کوٚرمُت 3 اگست اجتماع مقرر۔ یہِ چھا شام پٮ۪ٹھ کھۄفتن؟ 3 اگست یۄس زن یِنہٕ واجیٚنۍ آتھوار چھِ، 3 اگست چھُ ییٚتھۍ مسجد منٛز شام پٮ۪ٹھ کھۄفتن تام اجتماع۔ شُپین پٮ۪ٹھ چھِ اَسہِ اکھ مُدرِ لہجُک اکھ خطیب صٲب، محترم شاہنواز صٲب سلفی، أمۍ سٕے چھِ دِژمٕژ محترمو دعوت۔ یہِ صاحب یی دوٗرِ پٮ۪ٹھ، أمِس بٔرۍزیو لول، أمِس ییٖزیو بوزنہِ، أمِس چھُ اللہ تعالیٰ ہن رُت لہجہٕ، میٖٹھ زبان دِژمٕژ۔ اللہ تعالیٰ کٔرِو دیٖن و دُنیا آباد۔ رۄبِ کایناتس منٛگو عرشہِ والہِ رۄبا، یہِ پوٚر تہٕ بوٗز تتھ پٮ۪ٹھ دِ عملہِ ہُنٛد توفیق۔ یہِ کینٛژھا میانہِ زبٲنۍ خٲر درٛاو تتھ خٲرس کر اُمیدوار، یہِ کینٛژھا میانہِ زبٲنۍ شر درٛاو تمہِ شر نِش دِ نجات۔ عرشہِ والہِ رۄبا، سون سمُن کر پننہِ دربارٕ قبوٗل۔ یہِ چھُ کینٛژو صاحبو نذرانہٕ دیُتمُت۔ رۄبا، یِمن سارنٕے ہُنٛد یہِ خرچاوُن کر پننہِ بارگاہہِ منٛز قبوٗل۔ أقول قولي هذا، أستغفر الله لي ولكم فاستغفروه إنه هو الغفور الرحيم. ما قلت صحيح فمن الله، وما أخطأت فمني ومن الشيطان الرجيم. والسلام عليكم ورحمة الله وبركاته.